یتھ مجمس منٛز چھُ مےٚ باسان اکثر و بیشتر کیٛاہ، اغلب چھِ تِمے یِمن پٮ۪ٹھ روزٕ چھِ فرض کرِمٕژ حضرت اللہ۔ لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ کینٛہہ، یِم وُنہِ غیر مکلف چھِ، یِم چھِنہٕ وُنہِ روزن ہٕنٛدۍ مکلف کینٛہہ۔ اگر لِتربیہ خٲطرٕ یِم تہِ أسۍ روزدر تھاووکھ، حرج چھُنہٕ، الا اگر یِہُنٛد جسم کمزور گژھِ، بچس کانٛہہ تکلیف واتہِ، تمہِ ساتہٕ ہیٚکہِ أمِس یہِ مول ؤنِتھ، یہِ موج ؤنِتھ کہِ گوٚبرا، ژٕ کر وُنی افطار۔ نتہٕ اگر مول آسہِ تیُتھ، سُہ ہیٚکہِ تربیت پننِس بچس ییٚمہِ طریٖقہٕ تہِ کٔرِتھ، صُبحٲے آسہِ سحرس تُلان، اتھ کیٛاہ حرج چھُ؟ اگر صُبحٲے بچہِ وۄتھِ نا سحرس، واریاہ گرٕ وٲلۍ چھِ بچن کران روب، تُہۍ کیٛازِ ؤتھِو؟ تۄہہِ نے روزدارٕے چھُنہٕ روزُن۔ سحرٕ کِس اتھ کھٮ۪نس منٛز گٔژھِو شریٖک۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "تسحروا"، سحر ٲسۍزیو کھٮ۪وان، "فإن فی السحور برکۃ"، تِکیٛازِ سحر کھٮ۪نس اندر چھِ برکت۔ وۄنۍ ونہٕ ہا بہٕ تۄہہِ سحرُک حُکم کیٛاہ چھُ۔ سحر کھیوٚن چھُنہٕ وٲجِب کینٛہہ۔ اگر أسۍ وٲجِب ونو، تیٚلہِ یُس نہٕ سحر کھیٚیہِ، تٔمِس آیہِ نہٕ روزٕ۔ سحرس چھُ حُکم، یہِ چھُ مستحب۔ یعنی اگر کٲنٛسہِ شخصن سحر کھیوٚو، برکت دِیَس رۄبِ ذوالجلال۔ وۄنۍ اگر کالہٕ کٲنٛسہِ ارادٕ چھُ کوٚرمُت، بہٕ وۄتھٕ پگاہ سحرس، نیٚنٛدرِ ہُنٛد غلبہٕ گوٚو، یہِ گوٚو ہُشار ٹایم گٔژھِتھ، یہِ گوٚو ہُشار ٹایم گٔژھِتھ، کالہٕ چھِ أمۍ نیت کٔرمٕژ، أمۍ چھِ رٲتۍ کیُتُے نیت کٔرمٕژ۔ پتہٕ چھِس ونان، ہے، ژےٚ نسا کھیوٚوتھ نہٕ سحر کِہیٖنۍ، ژےٚ چھے نہٕ أزچہِ روزٕ مُجرا، ژےٚ چھے نہٕ أزچہِ روزٕ صحیح کینٛہہ۔ أمِس شخصہٕ سُنٛد یہِ فتوا چھُ غلط، بلکہِ ییٚمۍ کالے نیت کٔرمٕژ آسہِ، پتہٕ اگر نہٕ سُہ صُبحٲے ہُشار گوٚو کینٛہہ سحرس پٮ۪ٹھ، اگر یہِ دۄہس سحرٕ ورٲے تہِ روزدر روزِ، أمۍ سٕنٛز روزٕ چھِ جٲیز انشاءاللہ۔ ییٚمہِ ساتہٕ تُہۍ باتھ روٗمس منٛز اژان چھِو، باتھ روٗمس منٛز چھِ أمِس روزدرس ییٖژاہ ترٛیش لٔجمٕژ۔ یہِ چھُ یہِ آبہٕ گول تُلان تہٕ بران کتھ منٛز؟ کتھ منٛز حض؟ تُہۍ وٕچھِو، یہِ بندٕ کوٗتاہ مُتقی چھُ، أمِس کوٗتاہ چھُ رۄب سُنٛد خوف۔ یہِ ٲسس منٛز آبہٕ گول چھُ یہِ نِوان، مگر ہٹہِ بۄن چھُنہٕ یہِ والان۔ یہِ چھُ تقوہٕچ ساروی کھۄتہٕ بٔڑ دٔلیٖل۔ لعلکم تتقون گٔے۔ نتہٕ اگرے یہِ اللہ تعالیٰ سُنٛد بندٕ یہِ آبہٕ گول بۄن والہِ، وٕچھِ کُس؟ وٕچھا کانٛہہ؟ ہے، مُمکِن چھُ ژٕ پرکھ نٮ۪ماز بیٚکِس ہاونہٕ خٲطرٕ، یہِ چھُ مُمکِن سُہ وٕچھی ژےٚ، ژٕ چھُکھ نٮ۪ماز پران۔ مگر روزٕ یِم چھِ، اگر ژےٚ آبہٕ گول ۂٹِس بۄن وولُتھ، مگر یوٗتاہ چھُے ژےٚ رۄب سُنٛد یہِ تقویٰ، یوٗت چھُے رۄب سُنٛد ژےٚ خوف، ژٕ چھُکھ ترٛیشہِ ہوٚت، ژٕ چھُکھ دپان افطارُک وقت کر واتہِ، بہٕ چمہٕ ہا ترٛیش، مگر ظہرس چھُکھ ژٕ وضوٗ کران، دِگرس چھُکھ وضوٗ بناوان، مگر یہِ ترٛیشہِ دام چھُکھ نہٕ ژٕ ہٹہِ بۄن والان۔ اللہ تعالیٰ ہن فرموو ہنگہٕ تہٕ منگے تیٚلہِ کہِ روزٕ چھِ میانہِ خٲطرٕ، بٕے دِمہٕ امیُک جزا۔ بٕے دِمہٕ امیُک جزا۔ پنٕنۍ نیت کر خالص، پنٕنۍ نیت کر خالص۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وتزودوا فإن خير الزاد التقوى. وقال النبي صلى الله عليه وسلم: بني الإسلام على خمس: شهادة أن لا إله إلا الله وأن محمدا رسول الله وإقام الصلاة وإيتاء الزكاة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين، وأذل اليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى، اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام، گرامی قدر، محترم محمد الطاف لون صاحب حفظہ اللہ، محترم و مکرم پرویز احمد صاحب حفظہ اللہ، ناظم تبلیغ تحصیل شانگس و دیگر ذمہ داران، ذی عزت تہٕ محترم بزرگو، سانیو عزیز شفیق تہٕ رفیق نوجوانو، آغاز و ابتداہس اندر چھِ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لایق، یُس رب سون وحدہ لا شریک چھُ، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ از رمضان برونٛٹھ اکھ دۄہ یا زٕ دۄہ رمضان کِس استقبال کِس سلسلس اندر یتھ مسجد شریفس اندر جمع کٔرۍ۔ دعا کرو ربس کہ اللہ رب کائنات کٔرِن تُہُنٛد تہِ سون تہِ یتھ مسجد شریفس اندر سمُن پننہِ دربار قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، شعبانُک رٮ۪تھ چھُ چلان، وُنِس تام تہِ چھِ رؤیت ہلالس پٮ۪ٹھ مأمور شخصیات وٕنکیٚنس پنٕنۍ کٲم جٲری و سٲری تھٲیِتھ عوام الناس کہِ خٲطرٕ اکھ پیغام یژھان دیُن، ییٚمہِ ساتہٕ رؤیت ہلالٕکۍ شواہد، شریعتٕکۍ قواعد و ضوابط مکمل سپدن۔ أسۍ چھِ سٲری انشاءاللہ مبارک سی قٲبِل کہِ وُنِس تام چھِ أسۍ یہِ زندگی ہُنٛد شاہ کھالان تہٕ والان۔ رمضان المبارکُک رٮ۪تھ چھُ قریب، مگر زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ یتھ کتھِ پٮ۪ٹھ چھُ اسہِ یقینِ معتم کہِ اگر سحرس اوٚڑ گٲنٛٹہٕ آسہِ، خۄش آسہِ یہِ مُسلمان کہِ وۄنۍ دیُت مےٚ رۄبن توفیق رمضان کِس رٮ۪تس اندر دٲخل گٔژھِتھ یہِ ماہِ رمضان چہِ روزٕ تھاونس۔ مگر یقین چھُ اسہِ، اوٚڑ گٲنٛٹہٕ کیٛاہ، سحر برونٛٹھ اکھ سیکنڈ تہِ ہیٚکہِ کٲنٛسہِ ہُنٛد روح قبض کٔرِتھ حضرت اللہ جل شانہ۔ مگر یوٚتَتھ تام چھِ أسۍ سٲری سمجھان پنُن پان مُبارکٕے کہِ وُنِس تام چھِ أسۍ حیات، زندگی ہٕنٛدۍ شاہ کھالان تہٕ والان۔ رمضان المبارکس چھِ أسۍ انتظارس، اور رمضان کِس یِنس پٮ۪ٹھ چھِ أسۍ انتہٲئی زیادٕ مسرتُک کران اظہار۔ دۄیہِ قٕسمٕکۍ لُکھ چھِ یِوان لبنہٕ۔ اکھ یُس یتھ رمضان کِس یِنس پٮ۪ٹھ چھُ واریاہ خۄش گژھان، بیٛاکھ طبقہٕ اَسہِ منٛز، غٲرن منٛز نہٕ، تِکیٛازِ غٲرن پٮ۪ٹھ چھُنہٕ روزٕ فرض کینٛہہ۔ بیٛاکھ طبقہٕ چھُ اَسہِ منٛز، یِم زن ییٚمہِ رٮ۪تہٕ کِس یِنس پٮ۪ٹھ چھِ انتہٲئی زیادٕ ناراضگی ہُنٛد اظہار کران۔ آسیا کانٛہہ بدنصیٖبا سُہ یُس ییٚمہِ رٮ۪تہٕ کِس یِنس پٮ۪ٹھ ناراضگی ہُنٛد اظہار کرِ، سُستی ہُنٛد اظہار کرِ، تھکاوٹُک اظہار کرِ؟ آز چھِ سٲری انتظارس کہِ آز چھا سحر کھیوٚن کِنہٕ پگاہ چھُ سحر کھیوٚن۔ ییٚتہِ ییٚمہِ ساتن مملکٕچ کتھ کرو، مملکس منٛز تہِ ٲسۍ نہٕ آز تِم روزدار۔ وٕنکیٚنس چھِ تتہِ تہِ رؤیت ہلال کمیٹی یۄس، تِم تہِ چھِ یہِ اللہ تعالیٰ سٕنٛز نشٲنی ژھانڈنس پٮ۪ٹھ وٕنکیٚنس محوِ مشغوٗل، مگر وُنِس تام تہِ آیہِ نہٕ اطلاع کینٛہہ۔ مگر یتھ قومس نہٕ وُنہِ عادتھٕے کانٛہہ آسہِ، نہ آسہِ ژٔنٛدٕروارِ ہُنٛدُے عادت، نہ آسہِ برٛٮ۪سوارِ ہُنٛد عادت، نہ آسہِ ہجری اعتبار رٮ۪تس منٛز 13، 14 تہٕ 15 تٲریٖخس عادت، نہ آسہِ یومِ عاشوٗرہُک عادت، نہ آسہِ شعبان کٮ۪ن روزن ہُنٛد عادت۔ یہِ قوم ونہِ ضروٗری کہِ وۄنۍ اکھ دۄہ بیٚیہِ دِہن تہٕ وۄنۍ کیٛاہ گژھِ ہا؟ اگر رؤیت ہلال کمیٹی اعلان کرِ کہِ پگاہ چھُ سحر کھیوٚن، واریاہ افراد آسن اسہِ منٛز تِم، تس وۄنۍ کیٛاہ گژھِ یِمن اگر یِم پگاہ دۄہ تہِ دِہن؟ یہِ چھُ سُہ طبقہٕ تہٕ یہِ چھُ سُہ قوم، یُس قوم ییٚمہِ رٮ۪تہٕ کِس یِنس پٮ۪ٹھ چھُ ناراضگی ہُنٛد اظہار کران۔ مگر اکھ قوم چھُ قوم یفرحون، تِم چھِ انتہٲئی زیادٕ خۄش گژھان۔ اللہ تعالیٰ بنٲیِن اَسہِ تَمے قوم منٛز، تَمے جماعت منٛز۔ یتھ مجمس منٛز چھُ مےٚ باسان اکثر و بیشتر کیٛاہ، اغلب چھِ تِمے یِمن پٮ۪ٹھ روزٕ چھِ فرض کرِمٕژ حضرت اللہ۔ لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ کینٛہہ یِم وُنہِ غیر مکلف چھِ، یِم چھِنہٕ وُنہِ روزن ہٕنٛدۍ مکلف کینٛہہ۔ اگر لِتربیہ خٲطرٕ یِم تہِ أسۍ روزدر تھاووکھ، حرج چھُنہٕ، الا اگر یِہُنٛد جسم کمزور گژھِ، بچس کانٛہہ تکلیف واتہِ، تمہِ ساتن ہیٚکہِ أمِس یہِ مول ؤنِتھ، یہِ موج ؤنِتھ کہِ گوٚبرا، ژٕ کر وُنی افطار۔ نتہٕ اگر مول آسہِ تیُتھ، سُہ ہیٚکہِ تربیت پننِس بچس ییٚمہِ طریٖقہٕ تہِ کٔرِتھ، صُبحٲے آسہِ سحرس تُلان، اتھ کیٛاہ حرج چھُ؟ اگر صُبحٲے بچہِ وۄتھِ نا سحرس، واریاہ گرٕ وٲلۍ چھِ بچن کران روب، تُہۍ کیٛازِ ؤتھِو؟ تۄہہِ نے روزدرٕے چھُنہٕ روزُن۔ سحرٕ کِس اتھ کھٮ۪نس منٛز گٔژھِو شریٖک۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، "تسحروا"، سحر ٲسۍزیو کھٮ۪وان، "فإن فی السحور برکة"، تِکیٛازِ سحر کھٮ۪نس اندر چھِ برکت۔ وۄنۍ ونہٕ ہا بہٕ تۄہہِ سحرُک حُکم کیٛاہ چھُ۔ سحر کھیوٚن چھُنہٕ وٲجِب کینٛہہ۔ اگر أسۍ وٲجِب ونو، تیٚلہِ یُس نہٕ سحر کھیٚیہِ، تٔمِس آیہِ نہٕ روزٕ۔ سحرس چھُ حُکم، یہِ چھُ مستحب۔ یعنی اگر کٲنٛسہِ شخصن سحر کھیوٚو، برکت دِیَس رۄبِ ذوالجلال۔ وۄنۍ اگر کالہٕ کٲنٛسہِ ارادٕ چھُ کوٚرمُت، بہٕ وۄتھٕ پگاہ سحرس، نیٚنٛدرِ ہُنٛد غلبہٕ گوٚو، یہِ گوٚو ہُشار ٹایم گٔژھِتھ، یہِ گوٚو ہُشار ٹایم گٔژھِتھ، کالہٕ چھِ أمۍ نیت کٔرمٕژ، أمۍ چھِ رٲتۍ کیُتُے نیت کٔرمٕژ، پتہٕ چھِس ونان، ہے، ژےٚ نسا کھیوٚوتھ نہٕ سحر کِہیٖنۍ، ژےٚ چھے نہٕ أزچہِ روزٕ مُجرا، ژےٚ چھے نہٕ أزچہِ روزٕ صحیح کینٛہہ۔ أمِس شخصہٕ سُنٛد یہِ فتویٰ چھُ غلط، بلکہِ ییٚمۍ کالے نیت کٔرمٕژ آسہِ، پتہٕ اگر نہٕ سُہ صُبحٲے ہُشار گوٚو کینٛہہ سحرس پٮ۪ٹھ، اگر یہِ دۄہس سحرٕ ورٲے تہِ روزدر روزِ، أمۍ سٕنٛز روزٕ چھِ جٲیز انشاءاللہ۔ گویا اسہِ سارنٕے چھُ أزکہِ پٮ۪ٹھے تیار روزُن امہِ ماہِ مبارکہٕ خٲطرٕ۔ مگر سوال چھُ، اگر استقبال کرو تہٕ کمہِ چیٖز سۭتۍ کرو استقبال؟ کمو چیٖزو سۭتۍ کرو ماہِ مبارکس استقبال؟ رنگ روغن کرنہٕ سۭتۍ چھُنہٕ رمضانس استقبال، جنڈٕ کھالنہٕ سۭتۍ چھُنہٕ رمضانس استقبال، یا مکانس یتھ رمضان کِس رٮ۪تس صفٲیی کرنہٕ سۭتۍ چھُنہٕ رمضانس استقبال۔ صفٲیی چھُ نصف ایمان۔ رسول رحمتو فرمو صلی اللہ علیہ وسلمو، فرموکھ، "الطہور شطر الایمان۔" یہِ چھا رمضان سٕے کِنہٕ 12 رٮ۪تن برابر؟ یہِ صفٲیی چھُ نصف ایمان 12 رٮ۪تن، مگر آز چھِ سانہِ ماجہِ کورِ وۄتھان، 11 رٮ۪تن گٔے نہٕ مکانس صفٲیی، 11 رٮ۪تن گٔے نہٕ کمرس صفٲیی، 11 رٮ۪تن تُلُکھ نہٕ گرن بستر تھوٚد کینٛہہ۔ آز چھِ تِم دپان، رمضان آو، وۄنۍ کرو رمضانس أسۍ صفٲیی سۭتۍ استقبال۔ اگر رمضانس ژےٚ استقبال کرُن چھُے، یِم امور تھٲیزِ یاد۔ یِمو چیٖزو سۭتۍ کٔرزِ استقبال۔ یِمو چیٖزو استقبال چھُ کوٚرمُت سانیو اسلافو، یِمن چیٖزن ہٕنٛز تربیت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ معلہ بن فضل رحمہ اللہ تعالی، سانٮ۪ن اسلافن ہُنٛد طریٖقہٕ کیٛاہ چھُ روٗدمُت ییٚمہِ ساتہٕ رمضان اوس یِوان؟ فرماوان، "كان السلف يدعون ربه ل6 أشهر۔" سٲنۍ اسلاف ٲسۍ رۄبس کران 6 رٮ۪تن دعا، 6 رٮ۪تن ٲسۍ تِم دعا کران رۄبس۔ دعا کیٛاہ ٲسۍ کران؟ "أن يبلغهم رمضان"، کہِ اللہ تعالیٰ گوٚژھ تِمن کتھ تامتھ واتناوُن۔ وۄنۍ یُتھُے رمضان المبارکُک رٮ۪تھ نیران اوس، امہِ پتہٕ ٲسۍ اسلاف کران دعا، "ثم يدعون ل6 أشهر أن يتقبل منهم"۔ پتہٕ ٲسۍ تِم بیٚیہِ 6 رٮ۪تن کران دعا، ییٚتہِ اسہِ رمضانس اندر رٕژ رٕژ عملہٕ کرِ، رۄبا تِم کٔرزِ پننہِ دربار قبوٗل۔ رٮ۪تھ برونٛٹھ کٔمۍ ووٚن رۄبس، مےٚ واتنٲیزِ رمضانس تام؟ رٮ۪تھ برونٛٹھ۔ اَدٕ سا 15 دۄہ برونٛٹھ کٔمۍ ووٚن رۄبس، رۄبا مےٚ واتنٲیزِ رمضانس تام؟ اگر ژےٚ دعا کرُن چھُ، یحییٰ بن کثیر فرماوان رحمہ اللہ، فرماوان، میانٮ۪ن دعان منٛز اوس اکثر یہِ دعا آسان، "اللهم سلمني إلى رمضان"، رۄبا مےٚ تھٲیزِ رمضان کِس رٮ۪تس تام صحت و عافیتس منٛز صحیح سالم۔ یتھ رمضان کِس رٮ۪تس تام تھٲیزِ مےٚ صحیح سالم۔ "وسلم لي رمضان"۔ یِم دعا ٲسۍ کران سٲنۍ اسلاف، اسہِ منٛز کٔمۍ مۄنگ رۄبس وُنِس تام، رۄبا مےٚ واتنٲیزِ رمضان المبارکس تام؟ پٔتمہِ ؤریہِ ٲسۍ أسۍ روزدار رمضان کِس رٮ۪تس اندر، یتھ ؤریس تہِ دِیِن توفیق رۄبِ ذوالجلال۔ تۄہہِ چھا خبر، یہِ رمضانُک رٮ۪تھ چھُ سانہِ خٲطرٕ اُمید، یہِ چھُ سانہِ خٲطرٕ آش۔ ہاں، یتھ رمضان کِس رٮ۪تس اندر چھِ أسۍ یوٗتاہ زیادٕ کثرت سان رۄبس کُن دعا کران، یوٗت دعا چھِنہٕ أسۍ باقین رٮ۪تن منٛز کران کینٛہہ۔ تِکیازِ یتھ رٮ۪تس سۭتۍ اگر سون ایٖمٲنی وابستگی، مگر سٲنۍ جذبات تہِ چھِ اتھ رٮ۪تس سۭتۍ وابستہٕ۔ واریاہ چینلہٕ چھِ تِم، یِمن چینلن 11 رٮ۪تن گٮ۪وُن تہٕ ریکارڈ چلان آسن، یتھ رٮ۪تس آسن تِم سُہ گٮ۪وُن تہِ بنٛد۔ کیٛاہ تامَتھ چھُ سانٮ۪ن دِلن منٛز ییٚمہِ رمضان کہِ تٔی اَسہِ پننہِ جایہِ سُہ احساس کہِ رمضانس نہ گٔژھ نہٕ غلطی گژھٕنۍ کینٛہہ۔ أسۍ چھِ اکثر کیلنڈر تہِ بناوو، بینر تہِ بناوو، أسۍ چھِنہٕ سورُے ماہِ رمضان لیکھان کینٛہہ۔ اکثر وٕچھِو تُہۍ، بینرن چھُ لیکھِتھ آسان رمضان ال، کیٛاہ حظ؟ رمضان ال۔ یہِ چھُنہٕ سون کینٛہہ، اَسہِ ووٚن رمضانس مبارک۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، "أتاكم رمضان"، ہے رمضان ہسا آو تۄہہِ، "وهذا شهر مبارك"، یہِ چھُ برکت وول رٮ۪تھ۔ یہِ چھُ برکت وول رٮ۪تھ۔ ییٚلہِ رمضان وُنہِ نیکین ہُنٛد رٮ۪تھ چھُ، ییٚتہِ رمضان وُنہِ برکتُک رٮ۪تھ چھُ، ییٚتہِ رمضان بخششُک رٮ۪تھ چھُ، ییٚتہِ رمضان عنایتُک رٮ۪تھ چھُ، ییٚتہِ رمضان عبادتُک رٮ۪تھ چھُ، ییٚتہِ رمضان زُہدُک رٮ۪تھ چھُ، ییٚتہِ رمضان تقوہُک رٮ۪تھ چھُ، ییٚتہِ رمضان مساواتُک رٮ۪تھ چھُ، ییٚتہِ رمضان صدقہٕ تہٕ خیراتن ہُنٛد رٮ۪تھ چھُ، ییٚتہِ رمضان جنت کٮ۪ن بشارتن ہُنٛد رٮ۪تھ چھُ، ییٚتہِ رمضان جہنم کہِ نارٕ نِش نجاتُک رٮ۪تھ چھُ، تتہِ چھُ یہِ تہِ تھاوُن یاد کہِ رمضانٕچ فضیلت کٔر قرآن مجیدن تہِ ذکر، شہر رمضان الذی انزل فیہ القرآن۔ محترم الطاف صٲب ٲسۍ وٕنی قرآن مجیدُک تۄہہِ لۄکُٹ مۄکُٹ تعارُف دِوان کہِ اگر قرآن پرو، قرآن چھُ سرُن۔ قرآن مجیدس پٮ۪ٹھ کٔرِو تدبر۔ رمضانس چھُنہٕ استقبال، یِمو چھِ یِم چیٖز مےٚ اوٚتانۍ ؤنۍ۔ اہن حظ، اگر تۄہہِ وٕنکیٚنس یی وننہٕ کٲنٛسہِ شخصس ییٚتہِ، اسلام آباد کٮ۪ن چھِ اللہ تعالیٰ ہن یہِ خوٗبی عطا کٔرمٕژ، مزید کٔرنو ہُرٮ۪ر تۄہہِ اتھ منٛز رب ذوالجلال۔ مےٚ چھُ پرٛانٮ۪ن نِش بوٗزمُت، دَپان اسلام آبادٕکۍ چھِ میزبٲنی کران زبردست، اللہ تعالیٰ کٔرنو اتھ منٛز تۄہہِ ہُرٮ۪ر تہٕ بیٚیہِ کٔرنو برکت رب کائنات۔ تِکیازِ یہِ طریٖقہٕ یُس تۄہہِ چھُو، یہِ طریٖقہٕ اوس، یہِ طریٖقہٕ چھُ یتھ اُمتس دیُتمُت رسول رحمت صلی اللہ علیہ وسلم۔ مگر اسہِ پزِ یاد تھاوُن کہِ قرآن مجید ییٚمہِ ساتن ژٕ پرکھ، اگر تۄہہِ ونِوٕ آز کانٛہہ کہِ بوٚڑ بارٕ کٔشیٖرِ ہُنٛد بوٚڑ معزز مہمان یی چون گرٕ، کۭژاہ تیٲری کٔرِو؟ انسان کرِ نا تیٲری؟ وۄنۍ ییٚمہِ ساتن ژےٚ رۄب فرمایی کہِ وۄنۍ چھُے رمضان قریب، وۄنۍ ییٚمہِ ساتن ژےٚ نبی رحمت علیہ الصلوۃ والسلام فرموو یہِ رمضان چھُے قریب، أسۍ کۭتیاہ پرٛپیر گژھو آسُن؟ أسۍ گژھو نا اَمہِ کہِ استقبال خٲطرٕ تیار آسُن؟ وۄنۍ اگر ژٕ استقبال کرکھ، یِم چیٖز تھٲیزِ یاد۔ گۄڈٕنیتھٕے وَنہٕ بہٕ محترم الطاف صٲبنہِ کَتھ، سُہ گوٚو قرآن۔ قرآن مجید یُس چھُ اللہ تعالیٰ سُنٛد کلام، یِم کٔژ پارٕ چھِ؟ کٔژ حظ؟ 30 پارٕ۔ 30 پارن اندر چھِ 114 سورہ شریف۔ اسہِ نوجوانن منٛز کُس چھُ سُہ صاحب ییٚمۍ پٔتمِس رمضانس منٛز قرآن مجیدس مکمل دورٕ کوٚر ناظرہ؟ ناظرہ معنی گوٚو خٲلی تلاوت۔ تَلہٕ حظ، کُس چھُ یتھ مجمس منٛز ییٚمۍ زن سورُے قرآن پوٚر؟ اکھ، ماشاء اللہ حٲج صٲب، اکھ، زٕ نفر، ترٛےٚ نفر، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نو تہٕ 10۔ ماشاء اللہ، یپٲرۍ چھُ بیٛاکھ حظ 11۔ یوٗتاہ بوٚڑ مجمع چھُ، پٔتمِس رمضانس منٛز چھُ اَسہِ قرآن مجید خٲلی ناظرہ پوٚرمُت 11 نفرو۔ وۄنۍ اگر بہٕ تۄہہِ ونوٕ کہِ قرآن مجید یِم پوٚر، پتہٕ سمجھُن قرآن، امِچ میٖنِنٛگ، امیُک تفسیٖر پوٚرُن، تیٚلہِ چھُنہٕ مےٚ باسان سُہ آسہِ نہٕ۔ یتھ رمضانس چھُ استقبال تلاوتِ کلام اللہ سۭتی کرُن۔ ییٚمہِ دۄہ ژٕ گۄڈٕنیُک دۄہ روزدر روزکھ، تَمے دۄہ پٮ۪ٹھ کٔرۍ زِ ژٕ ارادٕ، مصمم ارادٕ، کہِ یتھ رٮ۪تس پرٕ بہٕ مکمل قرآن مجید۔ درسگاہ چھُ چلان، درسگاہ ابن تیمیہ رحمۃ اللہ علیہ۔ ییٚتہِ آسن نا شُرۍ پران، ییٚتہِ آسن مولوی صٲب تہِ پرناوان یِمن درسگاہ۔ یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ قرآن مجید پران، مگر بڑٮ۪ن چھُنہٕ توفیق کینٛہہ۔ اللہ تعالیٰ گٔژھِنۍ یتھ سٲرسٕے مجمس مہربان۔ اگر تُہۍ قرآن مجید پٔرِو، پتہٕ کٔرِو قرآن مجیدس پٮ۪ٹھ تدبر، انسان سٕنٛز عقلٕے چھِ راوان۔ یعنی أسۍ ونو تۄہہِ کہِ غیرو سمجھ قرآن، مگر اپنوں نے نہیں سمجھا۔ غٲر چھُ قرآن مجید منٛز کانٛہہ آیت تُلان، تتھ پٮ۪ٹھ تیوٗت ایکسپیرمنٹ کران، تتھ پٮ۪ٹھ تیوٗت گُمان کران، تتھ پٮ۪ٹھ تیوٗت فہم تدبر کران، مگر مسلمان چھُنہٕ کران کینٛہہ۔ یُتھُے قیامت یی، اکھ مخلوقہ یی تمہِ ساتن، سُہ کۄس؟ شاباش۔ یُتھُے قربِ قیامت واتہِ، قیامتہٕ برونٛٹھ یی اکھ مخلوق، تتھ کیٛاہ چھُ ناو؟ کیٛاہ حظ چھِ تِم؟ یاجوج ماجوج۔ یاجوج ماجوج چھُ قرآن مجیدس اندر ذکر، مگر ییٚمِس قرآن مجیدُک تدبر آسہِ، تفکر آسہِ، سُہ کرِ یاجوج ماجوجس پٮ۪ٹھ تیوٗت ریسرچ۔ وٕنکیٚنس چھِ غٲر کران تلاش کہِ یاجوج ماجوج چھا یتھ رویہِ زٔمیٖنس پٮ۪ٹھ کِنہٕ تِم چھِ خلٲس منٛز، تِم چھِ آسمانس منٛز۔ مسلمان نہٕ کینٛہہ، تِم کم چھِ کران ریسرچ؟ تِکیازِ تِمو چھُ قرآن مجیدٕچ آیت وٕچھمٕژ کہِ یاجوج تہٕ ماجوجن ہٕنٛز مخلوق چھُ رۄبن بنٲومٕژ۔ وۄنۍ چھِ تِم یہِ کران ایکسپیرمنٹ، وۄنۍ چھِ تِم یہِ کران تلاش، اگر یاجوج ماجوج چھِ، تِم کتہِ؟ یتھ دیوارس تِم زلان چھِ، یتھ دیوارس تِم کُریدان چھِ، یہِ دیوار کتہِ چھُ؟ قرآن مجید چھِ تلاوتٕچ کتاب، اتھ چھُنہٕ کانٛہہ شک، مگر قرآن مجید چھِ تدبرٕچ تہِ کتاب۔ لہذا أسۍ سٲری کرو مصمم ارادٕ انشاءاللہ، اگر اسہِ یتھ رمضانس چھُ استقبال کرُن، قرآن مجید چھا سارنٕے گرن منٛز؟ سارنٕے چھا؟ الحمدللہ۔ وۄنۍ ما ونو بہٕ تۄہہِ کہِ تُہۍ چھِو بٲژ پانٛژھ پانٛژھ، 10 10، تُہۍ تھٲیِو 10 10 مصحف گرِ۔ اکھ مصحف تہِ چھُنہٕ اڑٮ۪ن گرن منٛز مٕژراونہٕ یِوان کینٛہہ۔ از کوٗتاہ چھُ اللہ تعالیٰ ہن اسہِ سہوٗلیت دِژمٕژ۔ یتھ موبایلس منٛز چھُ برابر 30 سپارٕ قرآن۔ یُس گاڑِ منٛز آسہِ، سُہ ہیٚکہِ نا قرآن مجید پٔرِتھ؟ یُس دُکانس پٮ۪ٹھ آسہِ، سُہ ہیٚکہِ نا قرآن مجید پٔرِتھ؟ یُس دفترس منٛز آسہِ، سُہ ہیٚکہِ نا وقت اَمہِ قرآن مجید خٲطرٕ کٔرِتھ؟ یتھ مجمس منٛز گژھِ کانٛہہ فرد ونُن، مےٚ نہ حظ مۄکلایی نہٕ رمضانس تہِ 30 سپارٕ کینٛہہ؟ تِکیازِ رسول رحمتو فرمو صلی اللہ علیہ وسلم فرموکھ، ییٚمۍ قرآن مجید منٛز اکھ حرف پوٚر، کٔژ؟ اکھ حرف۔ تُہۍ چھِو وٕنکیٚنس یتھ اجتماعس منٛز، یتھ استقبال رمضان کِس پروگرامس منٛز آمٕتۍ۔ تۄہہِ کیٛاہ مقصد پننہِ جایہِ؟ کہِ أسۍ چھِ یتھ مجمس اندر جمع، یہِ سون وقت گوٚو سٲنِس نامہ اعمالس اندر جمع کرُن حضرت اللہ۔ گویا اُمید چھِ اَسہِ ثوابٕچ۔ ییٚتہِ فرمووُے ژےٚ نبی رحمتن علیہ الصلوۃ والسلام فرمووُے، اگر قرآن مجید منٛز اکھ حرف پرکھ، 10 ثواب دِیی رب کائنات۔ کٔژ ثواب؟ امہِ پتن دِژٕکھ مثال، ییٚتہِ نہٕ تۄہہِ شک گژھِو کہِ الف لام میم کیٛاہ چھُ، اکھ حرف، یِم کٔژ حرف چھِ؟ گوٚو ییٚمۍ شخصن الف لام میم پوٚر، کٔژ ثواب زینن؟ 30 ثواب۔ کاش کہِ وقتہٕ کِس مسلمانس ترِ ہا فکرِ، سانٮ۪ن ماجن کورٮ۪ن ترِ ہا فکرِ، یِم سانہِ ماجہِ کورِ اگر گرِچٮ۪ن کامٮ۪ن منٛز کمی انہن اور امہِ پتن مٕژراوہن یِم تہِ قرآن، یِمن تہِ لیکھے ثواب حضرت اللہ۔ یُس وۄنۍ اکھ سپار پرِ، أکِس سپارِ منٛز کۭتیاہ حرف آسن؟ اگر تُہۍ تتھ پتہٕ 10 ضرب کٔرِو، پتہٕ چھُ تتہِ کیلکولیٹر تہِ فیل۔ یوٗت نہٕ تیوٗت کٔرِو یتھ رٮ۪تس اندر ثواب حٲصِل کرنٕچ کوٗشش، ثواب کٔرِو زیننٕچ کوٗشش۔ وۄنۍ تھاوو أسۍ اُمید انشاءاللہ کہِ أسۍ کرو یتھ رمضانس استقبال تلاوتِ کلام اللہ سۭتۍ۔ کروا انشاءاللہ؟ گوٚو یہِ چھُ مکمل ارادٕ اَسہِ۔ امہِ پتن ونہٕ بہٕ تۄہہِ لاسٹس انشاءاللہ، لاسٹ کِس پروگرامس ییٚمہِ ساتن بہٕ اختتام کرٕ، تمہِ ساتن ونہٕ بہٕ تۄہہِ کہِ تُہۍ کِتھ پٲٹھۍ دِیِو رمضانس اندر ٹایم ٹیبل فریم۔ اگر مےٚ مُمکِن گوٚو انشاءاللہ، مُمکِن چھُ سُہ یُس ٹایم ٹیبل مےٚ فریم چھُ دیُتمُت رمضانس منٛز، کہِ اگر تتھ پٮ۪ٹھ پتہٕ سٲنۍ عزیز پکن انشاءاللہ، کٲفی زیادٕ فٲیدٕ واتٮ۪کھ۔ أسۍ تھاوو سۄے اُمید انشاءاللہ۔ فجر پتن کیٛاہ روزِ سون معمول، ظہر پتن کیٛاہ روزِ سون معمول، یِتھے پٲٹھۍ عصر، مغرب تہٕ کھۄفتن پتن کیٛاہ روزِ سون معمول، شۄنٛگُن کر چھُ، وۄتھُن کر چھُ، نوافل کر پرو، فرائض وغیرہ، یہِ سورُے آسہِ انشاءاللہ تتھ منٛز فریم کٔرِتھ۔ مُمکِن چھُ سوشل میڈیا تھرو واتہِ تۄہہِ تام۔ اللہ تبارک و تعالیٰ ہس منٛگو کہِ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ لہذا أسۍ سٲری مسلمان کرو رمضانس استقبال۔ گۄڈٕنیُک سُہ گوٚو قرآنِ مجید۔ نمبر 2، رمضانس چھُ استقبال کرُن پننہِ اخلاص سۭتۍ۔ خلوص نیت تھٲیزِ، اگر ژےٚ اخلاص اوسُے رمضانس منٛز، یہِ چھُ چون بہترین استقبال یتھ رمضانس۔ استقبال رمضان چھُ اوترٕ پوٚرمُت، مےٚ باسان اکثر و بیشتر خطبا علماء آسان پران اوترٕ استقبال رمضان۔ مگر مےٚ اوس اتھ سۭتۍ بیٛاکھ چیٖز رلومُت، استقبال رمضان بیٚیہِ مسلمان۔ تِکیازِ رمضانس استقبال کرنہٕ خٲطرٕ کم چھِ؟ مسلمان۔ غٲر کتہِ کرن رمضانس استقبال؟ اگر یہِ ہولی منتھ چھُ، اگر یہِ مقدس رٮ۪تھ چھُ، اگر یہِ متبرک رٮ۪تھ چھُ، یہِ کٕہٕنٛدِ خٲطرٕ؟ أسۍ چھِ خوش قسمت۔ مگر یتھ رمضانس منٛز اگر ژےٚ استقبال کرُن چھُے، پنٕنۍ نیت کٔرزِ خالص۔ پنٕنۍ نیت کٔرزِ خالص، رۄبا، بہٕ اگر روزدر روز، بہٕ روز بس روزدر چانہِ رضا خٲطرٕ۔ ییٚمِس کیٛاہ ہا بہٕ حظ، ییٚمِس تھا بہٕ حظ چھُسے روزدر روزان۔ رسول اللہ صلی اللہ علیہ وسلمو کیٛازِ فرموو کہِ رۄب چھُ فرماوان، "الصوم لی وانا اجزی بہ"۔ نماز کٕہٕنٛدِ خٲطرٕ تُہۍ پران؟ کٔمۍ سٕنٛدِ خٲطرٕ؟ زکوٰۃ کٔمۍ سٕنٛدِ خٲطرٕ؟ حج کٔمۍ سٕنٛدِ خٲطرٕ؟ مگر نماز ووٚنُے نہٕ رۄبن، یہِ چھُ میانہِ خٲطرٕ۔ زکوٰتس ووٚنُے نہٕ رۄبن، یہِ چھُ میانہِ خٲطرٕ۔ چٲنِس حج کرنس ووٚنُے نہٕ رۄبن، یہِ چھُ میانہِ خٲطرٕ۔ ارکانِ اسلامن منٛز چھُ وٲحد رُکُن تہٕ وٲحد عبادت چھِ، سُہ کیٛاہ چھُ؟ سُہ چھُ رمضان چہِ روزٕ، یتھ متعلق رۄبن فرموو، یِم چھِ، بٕے دِمہٕ یِمن ہُنٛد جزا۔ نماز کُس دِیہِ اَسہِ جزا؟ کُس حظ؟ روزن تہٕ زکوٰتس کُس دِیہِ اَسہِ جزا؟ رۄبِ کائنات۔ مگر یتھ صیامس چھِ تخصیص کٔرمٕژ رۄبن۔ تُہۍ وٕچھِو اتھ منٛز کیٛاہ حکمت چھِ۔ رۄبن کیٛازِ فرموو، روزٕ چھِ میانہِ خٲطرٕ، بٕے دِمہٕ جزا؟ أسۍ چھِ سٲری انشاءاللہ متقی، پرہیزگار۔ ییٚمہِ ساتہٕ تُہۍ باتھ روٗمَس منٛز اژان چھِو، باتھ روٗمَس منٛز چھِ أمِس روزدَرَس ییٖژاہ ترٛیش لٔجمٕژ۔ یہِ چھُ یہِ آبہٕ گول تُلان تہٕ بَران کَتھ منٛز؟ کَتھ منٛز حظ؟ تُہۍ وٕچھِو، یہِ بنٛدٕ کوٗتاہ مُتقی چھُ، أمِس کوٗتاہ چھُ رۄب سُنٛد خوف۔ یہِ ٲسَس منٛز آبہٕ گول چھُ یہِ نِوان، مگر ہَٹہِ بۄن چھُنہٕ یہِ والان۔ یہِ چھُ تقوہٕچ ساروی کھۄتہٕ بٔڑ دٔلیٖل۔ لعلکم تتقون گٔے یِہوٚے۔ نتہٕ اگرے یہِ اللہ تعالیٰ سُنٛد بنٛدٕ یہِ آبہٕ گول بۄن والہِ، وٕچھِ کُس؟ وٕچھا کانٛہہ؟ ہے، مُمکِن چھُ ژٕ پرکھ نٮ۪ماز بیٚکِس ہاونہٕ خٲطرٕ، یہِ چھُ مُمکِن سُہ وٕچھی ژےٚ، ژٕ چھُکھ نٮ۪ماز پران۔ مگر روزٕ یِم چھِ، اگر ژےٚ آبہٕ گول ۂٹِس بۄن وولُتھ، مگر یوٗتاہ چھُے ژےٚ رۄب سُنٛد یہِ تقویٰ، یوٗت چھُے رۄب سُنٛد ژےٚ خوف، ژٕ چھُکھ ترٛیشہِ ہوٚت، ژٕ چھُکھ دَپان، افطارُک وقت کر واتہِ، بہٕ چَمہٕ ہا ترٛیش، مگر ظہرس چھُکھ ژٕ وضوٗ کران، دِگرس چھُکھ وضوٗ بناوان، مگر یہِ ترٛیشہِ دام چھُکھ نہٕ ژٕ ہَٹہِ بۄن والان۔ اللہ تعالیٰ ہن فرموو، ہنٛگہٕ تہٕ منٛگَے تیٚلہِ کہِ روزٕ چھِ میانہِ خٲطرٕ، بٕے دِمہٕ اَمیُک جزا۔ بٕے دِمہٕ اَمیُک جزا۔ پنٕنۍ نیت کر خالص، پنٕنۍ نیت کر خالص۔ ییٚمہِ ساتہٕ ژٕ یِم زٕ چیٖز اپناوکھ، ییٚلہِ ژےٚ رمضانس استقبال کرُن آسی، ترٛیٚیِم چیٖز تھٲیزِ یاد۔ سُہ گوٚو التوبۃ والاستغفار۔ ضروٗرت چھا؟ ضروٗرت چھا اَسہِ توبٕچ؟ تیٚلہِ کر کٔرِو تُہۍ توبہٕ حظ؟ وۄنۍ اگر رُیت ہلال کمیٹی أزۍ کوٚر اعلان، پگاہ چھُ سحر کھیوٚن، تُہۍ کر کٔرِو توبہٕ؟ مےٚ چھُ باسان تیٚلہِ گژھِ نہٕ اَسہِ منٛز آز راتس شۄنٛگُن۔ أسۍ گژھو توبس اندر روزُن، أسۍ گژھو استغفارس اندر روزُن۔ یتھ مجمس منٛز گژھن اکھ فرد کھڑا۔ مےٚ ووٚن اوترٕ جمعہ دۄہ تہِ، اکھ فرد ؤنِن مےٚ نمازِ پتہٕ، مولوی صٲب، بہٕ حظ چھُسو یِم پوٗرٕ جمع غفیٖر منٛز اللہ تعالیٰ سٕنٛدیو تمام معصیاتو نِش پاک، مےٚ نہ حظ چھےٚ نہٕ کٕہٕنۍ غلطی گٔمٕژ پٔتمہِ رمضان پٮ۪ٹھ یتھ رمضانس تام۔ تیٚلہِ آسہِ وٲحد بہٕ، یُس أمِس شخصس وَنہِ، میانہِ خٲطرٕ کوٚرُتھ رۄبس دُعا۔ یتھ مجمس منٛز کُس چھُ سُہ، ییٚمِس نہٕ پٔتمہِ رمضان پٮ۪ٹھ یتھ رمضانس تام کانٛہہ غلطی چھِ؟ اکھ گٔژھِو کھڑا تُہۍ۔ چھا کانٛہہ؟ سٲنۍ خاموشی چھِ سانہِ جُرمُک اعتراف۔ یہِ جُرم چھُکھ ژٕ، امہِ جُرمُک اعتراف چھُکھ ژٕ کران اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ رۄب چھُے فرماوان، قل یا عبادی الذین اسرفوا علی انفسہم۔ یا رسول اللہ صلی اللہ علیہ وسلم، میانٮ۪ن بندن ؤنۍ زِ، ییٚمۍ ییٚمۍ پننِس نفسس پٮ۪ٹھ اسراف کوٚر، زیادتی کٔر، ظُلم کوٚر، گُناہ کوٚر، رۄب سٕنٛز کریمی کۭژاہ، رۄب سُنٛد رفیٖق آسُن کوٗتاہ، فرماوان، لا تقنطوا من رحمة اللہ، یُتھ نہٕ میانہِ رحمتہٕ نِش نااُمید گژھکھ۔ اگر رمضانس استقبال ژےٚ کرُن چھُے، اگر رمضانس ژےٚ پیارُن چھُے، ژٕ پیار استغفار کران کران، ژٕ پیار توبہٕ کران کران۔ فرماوان چھُے، لا تقنطوا من رحمة اللہ، یُتھ نہٕ رۄب سٕنٛدِ رحمت نِش ژٕ نااُمید گژھکھ۔ کیازِ؟ امہِ پتہٕ چھُ رۄب سبق دِوان پننٮ۪ن بندن، فرماوان، ان اللہ یغفر الذنوب جمیعا۔ سبحان اللہ۔ اللہ تبارک و تعالیٰ اگر یُتُے فرمایہِ ہا، ان اللہ یغفر الذنوب، اللہ تعالیٰ چھُ گُناہن بخشان، یہِ تہِ اوس سانہِ خٲطرٕ کٲفی۔ مگر رۄب چھُ پننٮ۪ن بندن سۭتۍ پننہِ محبتُک کران اظہار، فرماوان، ان اللہ یغفر الذنوب جمیعا، بے شک چھُ اللہ تعالیٰ بندٕ سٕنٛدٮ۪ن تمام گُناہن کران مغفرت۔ انہ ھو الغفور الرحیم۔ ییٚلہِ ژےٚ کائناتُک رۄب یُتھ چھُ، ییٚلہِ کائناتُک پروردگار یُتھ چھُ، ییٚلہِ کائناتُک غفور الرحیم رۄب یُتھ چھُ، تیٚلہِ اگر ژےٚ کانٛہہ کوتٲہی گٔمٕژ چھے، استغفار کٔرزِ، توبہٕ کٔرزِ۔ یہِ چھُ چون بوٚڑ استقبال نٔیِس رمضانس۔ 1444 ہجری گُزرو اَسہِ رمضان۔ آز چھُ اَسہِ رمضان گُزارُن 1445 ہجری۔ پٔتمہِ رمضان پٮ۪ٹھ یَتھ رمضانس تام وَنن وول گۄڈٕ، اَمہِ پتن بوزن وٲلۍ، کُنہِ نتہٕ کُنہِ گُناہس منٛز چھِ أسۍ مُلوث گٔمٕتۍ۔ چشمو سۭتۍ گوٚو غلط، کنو سۭتۍ تہِ آسہِ گوٚمُت غلط، زیٚیہِ سۭتۍ آسہِ گوٚمُت غلط، اعضا تہٕ جوارحو سۭتۍ آسہِ گوٚمُت غلط۔ یِم اعضا تہٕ جوارح، یتھ متعلق نہٕ ژٕ کِہیٖنۍ چھُکھ سونٛچان، اللہ تبارک و تعالیٰ چھُے فرماوان، ییٚتہِ نہٕ ژےٚ یہِ شک آسی کہِ ژےٚ آسی کٲنٛسہِ اتھٕ سۭتۍ تکلیٖف واتنومُت، کٲنٛسہِ آسی کھۄرٕ سۭتۍ تکلیٖف واتنومُت۔ رۄب فرماوان، اگر ژےٚ بوزنہٕ سۭتۍ تہِ کٲنٛسہِ تکلیٖف آسی واتنومُت، ان السمع والبصر والفؤاد کل اولئک کان عنہ مسئولا۔ بوزنس ہیٚیہِ حساب رۄب، وُچھنس ہیٚیہِ حساب رۄب، چٲنِس دِلس ہیٚیہِ حساب ذاتِ ذوالجلال حضرت اللہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، رمضان چھُ قریب، پگاہ گژھِ شروع، کٲلۍ کٮ۪تھ گژھِ شروع۔ از کٔرزِ رۄبس آہُزٲری، از کٔرزِ رۄبس انتہٲیی آہُزٲری، رۄبا، یِم مےٚ پٔتمٮ۪ن 11 رٮ۪تن منٛز کوتٲہی چھے، یِم مےٚ پٔتمٮ۪ن 11 رٮ۪تن اندر غلطی چھے، رۄبا، ژٕ چھُکھ غفور رحیٖم، سانہِ تِم تمام غلطی کٔرزِ معاف۔ ییٚتہِ چھِو تُہۍ، ماشاء اللہ، یہِ چھُ اہل الحدیثن زیادٕ پہم عادت، اور وۄنۍ ہیوٚتُن یہِ عادت باقین منٛز تہِ اَژُن۔ سُہ گوٚو کہِ ییٚتہِ ٲسۍ برونٛٹھ کالہِ، تیٚلہِ ٲسۍ مےٚ باسان أسۍ زٮ۪نَے، برونٛٹھ کالہِ تہِ ٲسۍ ییٚتہِ اکھ شب کران، ٲسۍ نا؟ از کٔژ چھِو تُہۍ کران؟ از کٔژ چھِو تُہۍ کران؟ وق ووت وۄنۍ، وۄنۍ ژاو پانٛژن شبن ہُنٛد اثر باقین منٛز تہِ، یِم زن أکِس شبس ٲسۍ ونان کہِ یہِ ہسا چھُ عظیٖم شب، یہِ چھُ عظیٖم شب۔ وۄنۍ ووت یوٚت وقت، وٕنکیٚنس چھُ اڑٮ۪ن مساجدن منٛز پٔتمِس مکمل عشرس شب بیدٲری آسان۔ شب بیدٲری کمہِ موٗجوٗب؟ کمہِ موٗجوٗب؟ کمہِ موٗجوٗب حظ؟ أسۍ کیٛازِ راتس آسان شب کران؟ أسۍ کیٛازِ راتس کران قیام؟ ییٚلہِ امام صٲب چھُ قنوتِ نازلہ کران چھُے، امام صٲب ہٮ۪تھ چھُ مقتدی تہِ آسان ودان۔ کیٛازِ؟ تِکیٛازِ مےٚ چھُ پنٕنۍ جُرم پٮ۪وان یاد، مےٚ چھُ پنٕنۍ خطا پٮ۪وان یاد، مےٚ چھِ پننہِ غلطی پٮ۪وان یاد۔ مگر یُتھُے رمضان نیران چھُ، ژٕ چھُکھ بیٚیہِ یِمن غلطین منٛز دٲخل۔ ژٕ گژھکھ سمجھُن کہِ ژےٚ چھُے نہٕ رمضان تیٚلہِ قبوٗل کوٚرمُتُے رۄبن۔ رمضانس کر استقبال استغفار تہٕ توبہٕ سۭتۍ۔ رمضانس کر استقبال پننہِ مضبوٗط عقیدٕ سۭتۍ۔ رمضانس کر استقبال توحید و سنت کہِ نوٗرٕ سۭتۍ۔ اللہ تبارک و تعالیٰ دِیہِ رمضانس اندر ژےٚ رٕژ رٕژ کامہِ کرنُک توفیق۔ لہذا ضروٗرت چھِ، یِم تہِ سٲنۍ بُزرگ آسن، یِم تہِ سٲنۍ نوجوان آسن، یِم سانہِ ماجہِ کورِ آسن، اسہِ سارنٕے پزِ استغفارس اندر روزُن، توبس اندر روزُن۔ اللہ جل و علا کرِ سٲنۍ ہم تہٕ غم۔ رسول اللہ صلی اللہ علیہ وسلم فرموکھ، "من لزم الاستغفار"، ییٚمۍ استغفار لٲزم روٚٹ، یعنی کنٹینیوس استغفار کران، امہِ استغفار کہِ ذٔریعہٕ ژلرایہِ أمۍ سٕنٛدۍ تمام ہم تہٕ غم ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ ہموم چھا کِنہٕ نہٕ؟ غموم چھا کِنہٕ نہٕ؟ پریشٲنی چھا؟ مصیبت چھا؟ یِمو آزمٲیشو چھا رٔٹمٕتۍ أسۍ کِنہٕ نہٕ؟ استغفار کر، تمام چیٖزو نِش کٔری آزاد ژےٚ حضرت اللہ جل شانہ۔ اگر ژےٚ رمضانس استقبال کرُن چھُے، یِم تہِ پتھ کُن گۄناہ چھُے، توبہٕ کٔرزِ، بیٚیہِ کٔرزِ استغفار، اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ نمبر 4، اگر ژےٚ رمضانس استقبال کرُن چھُ، سُہ گوٚو، رسول اللہ صلی اللہ علیہ وسلمو فرمو کہِ ییٚمۍ 40 دۄہن نماز پٔر تکبیرِ اولیٰ سان، کٔژن دۄہن؟ 40 دۄہن۔ اکھ چیٖز تھٲیزیو تُہۍ یاد، مےٚ چھُنہٕ پتہ یور چھُوا تُہۍ ونان کِنہٕ نہ، البتہ اگر کانٛہہ ونان آسہِ، سُہ نِیہِ پنُن لفظ واپس۔ رمضان المبارک چھُ قریب، وۄنۍ آسہِ نہٕ نوگام چہِ یتھ مسجد منٛز تراویح منٛز جاے کینٛہہ۔ یِم نماز گُزار یتھ رمضان کِس رٮ۪تس اندر یِوان چھِ، کانٛہہ شخص چھُ آسان دپان، یِم کتہِ ٲسۍ 11 رٮ۪تن؟ بہٕ چھُس یِمن شخصن ونان، یِم زن مسجدن ہٕنٛدٮ۪ن حمامن پٮ۪ٹھ چھِنہ بِہِتھ آسان، صوفن پٮ۪ٹھ بِہِتھ آسان، وُشنیر کران۔ پتہٕ اگر 11 رٮ۪تۍ بعد یتھ رمضانس منٛز ژےٚ کانٛہہ عزیز ژاے مسجد منٛز، چون رویہ کیٛاہ گژھِ تٔمِس سۭتۍ آسُن؟ تی حظ؟ رویہ گژھِ بُرٕ آسُن کِنہٕ اصل؟ تِتھ پٲٹھۍ یی زِ أمِس صاحبس ژٕ پیش، تِتھ پٲٹھۍ یی زِ ژٕ أمِس عزیزس پیش، کہِ وۄنۍ گژھِ یہِ دَپُن، اگر محبت کُنہِ جایہِ تقسیٖم گژھان، سُہ چھُ اللہ تعالیٰ سُنٛدُے گرٕ۔ مگر ییٚمہِ ساتہٕ ژٕ حمامس منٛز بِہِتھ چھُکھ آسان، کانٛہہ فرد چھُ وُنہِ ییٚمے رٮ۪تہٕ مسجد شریٖفس منٛز اژان، یِم چھِ بجہِ أمِس کرٛٮ۪کہٕ دِوان، ہتہٕ حظ، یہِ حظ گٔے رمضان نٮ۪مٲز۔ امہِ لفظہٕ سۭتۍ چھُ أمۍ سٕنٛدِس دِلس واتان ٹھیٖک۔ یہِ ژاو آز یتھ مسجد منٛز، کل یہ اس مسجد میں داخل ہونے والا نہیں۔ آپ اپنی زبان سے یہ الفاظ کیوں دہراتے ہو؟ تُہۍ کیٛازِ چھِو پننیو زیوو منٛز سُہ لفظ کڑان، ییٚمہِ سۭتۍ مُسلمان چھُ مسجد ترٛٲوِتھ گژھان؟ مےٚ ووٚن پٔتمِس پروگرامس منٛز تہِ، تتھ منٛز تہِ اوس، بہٕ چھُس توے محترم الطاف صٲبس بعض اوقاتن منٛز ونان، یِم موبایل وغیرہ تھٲیتو بندٕے، یا یہِ میٖڈیا وغیرہ یُس چھُ، مےٚ کَرے پٔتمہِ لَٹہِ تہِ، أسۍ کَتہِ ٲسۍ پٔتمہِ لَٹہِ حض؟ D2 ٲسۍ أسۍ پٔتمہِ لَٹہِ، مےٚ وَنیٛاو تَتہِ تہِ یِم کِلپہٕ مت ٲسۍتو کَڑان۔ مےٚ چھُ بَچَن ہٕنٛدِس مسلَس پٮ۪ٹھ تَتہِ کوٚرمُت ذِکِر، مگر میٲنِس پوٗرٕ تقریٖرَس منٛز چھِ 38 سیکنڈَن ہٕنٛز کِلِپ آمٕژ کَڑنہٕ۔ ییٚمہِ ساتَن کانٛہہ شخص 38 سیکنڈ بوزِ، نہ چھُ اَتھ مُقدِمَے کُنہِ، نہ چھُ اَتھ خٲتمَے کُنہِ، عوامٕے گژھِ مُنتشر، عوامسٕے گژھِ پریشٲنی۔ اور تَمہِ اجتماع پتہٕ، سُہ کِلِپ نیرنہٕ پتہٕ کۭتیٛاہ فون چھِ مےٚ آمٕتۍ؟ پرٛٮ۪تھ أکِس پیوٚو یہِ مسلہٕ پتہٕ الگ الگ واضح کرُن۔ اگر یِمو میٖڈیا والیو پوٗرٕ کتھ اُمتس دِژمٕژ آسہِ ہا، اختلاف گژھِ ہا دوٗر۔ نَیہِ نَیہِ چھُ پٮ۪وان وضاحت کرُن، نَیہِ نَیہِ چھُ پٮ۪وان وضاحت کرُن۔ لہذا ضروٗرت چھُ، ییٚتہِ نہٕ پگاہ وُنہِ میٲنِس یتھ پروگرامس منٛز تہِ کِلِپ آسہِ، أمۍ ہسا ووٚن نَیَن نٮ۪مازٮ۪ن، یِم گٔے رمضان نٮ۪مٲز، میں نے ایسی بات نہیں بولی۔ بلکہ بہٕ چھُس اتھ لفظس منع کران کہِ یِم تہِ وٕنکیٚنس رمضانس اندر یتھ مسجد شریفس منٛز یِن، تِمن تہِ گژھِ رٕتۍ پٲٹھۍ استقبال کرنہٕ، تاکہ تِم رٹن یہِ مسجد لٲزم۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، ییٚمۍ تکبیٖرِ اولیٰ سان 40 دۄہن نٮ۪ماز پٔر۔ کٔژن دۄہن؟ 40 دۄہن۔ 40 دۄہن یِم نٮ۪ماز پٔر، تِکیازِ أسۍ چھِ یہِ 40 دۄہ تہٕ 40 نٮ۪ماز۔ یِم 40 نٮ۪ماز کتھ سۭتۍ چھِ أسۍ رلاوان؟ شاباش۔ 8 5 کوٗتاہ گوٚو؟ توے دپان مدیٖنس منٛز چھِ آسان عمرہ کرن وٲلِس تہِ 8 دۄہ تہٕ حج کرن والٮ۪ن تہِ کٔژ؟ تِم چھِ ونان، دپان، نہ حض، مدیٖنس منٛز گژھن یِم ٹوٹل کٔژ نٮ۪ماز؟ وٕچھِو اصل حدیث کیٛاہ چھُ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، "من صلی للہ 40 یوما"، ییٚمہِ نٮ۪ماز پٔر رۄب سٕنٛدِ رضا خٲطرٕ کٔژن دۄہن؟ 40 دۄہ، نہ کہِ چھِ یِم 40 نٮ۪ماز، 40 دۄہ چھِ یِم۔ اور أمۍ آسہِ اتھ نٮ۪مازِ منٛز روٚٹمُت تکبیٖرِ اولیٰ۔ تکبیٖرِ اولیٰ کُس تکبیٖر چھُ؟ گۄڈٕنیُک تکبیٖرِ تحریمہ، یُس زن رُکُن چھُ نٮ۪مازِ منٛز۔ اگر نٮ۪مازِ منٛز رُکُن پیوٚو، نٮ۪ماز چھِ بٲطِل۔ نٮ۪ماز کیٛاہ چھُ؟ نٮ۪ماز چھِ بٲطِل۔ افطار وِزِ تہِ چھُ کُنہِ ساتہٕ نہ، بہٕ چھُس دَپان مسجد والٮ۪ن پَزِ تھوڑا ٹایم دیُن، کانٛہہ پرواے چھُنہٕ۔ ییٚتہِ چھِ اکثر لُکھ وَنان، دَپان، شامُک وقت چھُ ٲیُل۔ مطلب، یہِ کیٛاہ گوٚو، شامُک وقت چھُ ٲیُل؟ مےٚ توٚر نہٕ یہِ وُنِس تام فِکرِ کینٛہہ۔ ییٚتہِ چھُ مسجد حرامس تہٕ مسجد نبویس منٛز شامس گژھان اذان، اَمہِ پتہٕ چھِ قریباً 8 ٹُو 10 مِنٹ آسان دستارخوان ؤہرتھٕے آسان چھا؟ تِم چھِ آسان افطار کران، مگر ییٚتہِ چھُ کٔشیٖرِ منٛز شامُک وقت ٲیُل۔ اوقات چھُ تتہِ تہِ سُے، اوقات چھِ ییٚتہِ تہِ سُے۔ اور ییٚمہِ وقت تتہِ بنوو، تٔمی چھُ وقت دیُتمُت سانہِ کٔشیٖرِ تہِ۔ یہِ ٲیُل تہٕ تکُر، یہِ چھُنہٕ وقت کینٛہہ۔ نمبر 1۔ نمبر 2، ییٚمہِ ساتہٕ أسۍ شامس افطار چھِ کران، افطٲری منٛز تھاوو أسۍ خیال، چوٗنٛکہِ یہِ مسلہٕ کرٕ بہٕ کلیئر۔ اگر کُنہِ ساتہٕ افطار کرنس پٮ۪ٹھ چھِ یہِ نوگامُک علاقہٕ، شانگسُک علاقہٕ چھُ افطار کران، گرِکۍ یِم سانہِ ماجہِ کورِ چھِ، تیٚلہِ ییٚمہِ ساتہٕ تِم بانگ بوزان چھِ، نوگام چہِ مسجد منٛز گٔے بانگ، شانگسٕچ مسجد منٛز گٔے بانگ، تِم چھِ پننہِ روزٕ کھولان، تِم چھِ تَمہِ ساتہٕ افطار کران۔ یُس یہِ مؤذن آسان چھُ نا، أمِس چھِ اَمہِ ساتہٕ لوٗکن ہٕنٛز مصلحت تھاوٕنۍ مدِ نظر۔ أمِس چھُنہٕ اَمہِ ساتہٕ گۄڈٕ پنُن سونٛچُن، تِکیازِ أمِس مؤذنس چھُ پَے، یُس یہِ سورُے مےٚ أنٛدۍ پٔکۍ یِم 300 چوٗلہٕ چھِ، یِم چھِ میٛانی بانگہِ پٮ۪ٹھ کران۔ أمِس مؤذنس پزِ گۄڈٕ، اگر یہِ معموٗلی تریشہِ دام یا کھٔزرٕ پیوٗنٛت کھیٚیہِ، یہِ گژھِ گۄڈٕ پرُن کیٛاہ؟ تِکیازِ أمِس چھُ مصلحت تھاوُن اَمہِ ساتہٕ عوامٕچ مدِ نظر۔ نتہٕ اگر مؤذنن ووٚن، گۄڈٕ چَمہٕ بہٕ تریشہِ گِلاس، ہاں، گۄڈٕ کھٮ۪مہٕ بہٕ کھٔزٕر زٕ ژور، پتہٕ چَمہٕ بہٕ تریشہِ گِلاس، پتہٕ کھٮ۪مہٕ بہٕ فروٹس وغیرہ، پتہٕ ترٛاوٕ بہٕ مایکہِ سُچ یَلہٕ، اَمہِ پتہٕ کرناوَکھ بہٕ علاقہٕ وٲلۍ افطار۔ یِم علاقہٕ وٲلۍ کرنا لیٹ افطار کِنہٕ سُلے؟ یِم کرن لیٹ افطار۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، افطارس منٛز گژھِ کرٕنۍ جلدی۔ یُس یہِ جماعت چھِ اہل الحدیث، اہل الحدیثن ہُنٛد منہج چھُ، اہل الحدیثن ہُنٛد اصوٗل چھُ، ییٚمہِ ساتہٕ نص آسہِ، ییٚمہِ ساتہٕ نص آسہِ، معنی گوٚو قرآن تہٕ سُنت، تَمہِ ساتہٕ چھُنہٕ اہل الحدیث احتیاط کران۔ یاد تھٲیزیو، یہِ چھُ اصوٗل اہل الحدیثن ہُنٛد کہِ ییٚمہِ ساتہٕ نصوٗص واضح آسن، تَمہِ ساتہٕ چھُنہٕ احتیاط۔ ییٚمہِ ساتہٕ نہٕ نصوٗص واضح آسن کہِ اگر تَمہِ ساتہٕ احتیاط کرِ کانٛہہ، پرواے چھُنہٕ کینٛہہ۔ وۄنۍ وٕچھتو تُہۍ افطار۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚتہِ چھُ یوٗتاہ حض، یہِ چھُ ڈِجٹل کلاک یوٗتاہ بوٚڑ۔ ییٚتہِ چھُ گۄڈٕ مسجد منٛز آسان کلاک ژور، ژور کلاک چھِ آسان کٔژَن ٹایمَن؟ تِم چھِ ژورَن ٹایمَن آسان۔ ییٚتہِ چھُ یہِ ڈِجٹل کلاک۔ رسول اللہ صلی اللہ علیہ وسلم کِس دورس منٛز نہ اوس یہِ کلاکٕے تہٕ نہ اوس یہِ کلاک۔ تِم کتھ پٮ۪ٹھ ٲسۍ افطار کران؟ نبی صلی اللہ علیہ وسلم فرمو، ییٚلہِ آفتاب یپٲرۍ کھسہِ تہٕ یپٲرۍ لوسہِ، ییٚمہِ ساتہٕ آفتاب لوسہِ، تُہۍ زٲنۍزیو کہِ افطار، یہِ چھُ نص۔ وۄنۍ کیٛاہ چھُ اتھ منٛز احتیاط؟ فَإِذَا تَبَيَّنَتِ السُّنَّةُ فَالِاحْتِيَاطُ هُوَ اتِّبَاعُهَا۔ ییٚلہِ سُنت واضح گوٚو، ییٚلہِ حدیث واضح گوٚو، تَمہِ پتن تہِ اگر کانٛہہ احتیاط کرِ، وۄنۍ چھُنہٕ یہِ سُنتس پٮ۪ٹھ عمل کران کینٛہہ، بلکہِ یہِ چھُ وۄنۍ کتھ پٮ۪ٹھ عمل کران؟ احتیاطس پٮ۪ٹھ۔ احتیاطس پٮ۪ٹھ چھُ یہِ عمل کران۔ نہ حظ، بہٕ حظ پیارے وُنہِ تہِ 2، 4، 5 منٹ۔ مُمکِن چھُ عبدالرحمانس ما گٔے بانگہِ منٛز غلطی کانٛہہ، أمۍ ما پٔر گۄڈَے بانگ۔ یہِ کتہِ چھُ احتیاط؟ یہِ کتہِ چھُکھ ژٕ سُنتس پٮ۪ٹھ احتیاط کران؟ لہذا اسہِ چھُ تھاوُن یاد کہِ ییٚمہِ ساتہٕ مغربس اذان گٔے، تَمہِ پتہٕ ٲسِو عوامس تھوڑا ٹایم دِوان کیٛاہ کرنہٕ خٲطرٕ؟ افطار۔ نتہٕ چھِ پتہٕ أڑۍ نٮ۪مازِ وٲلۍ آسان پتہٕ، تِم چھِ پتہٕ یہِ دندن منٛز آسان، سُہ چھِ تِم نٮ۪مازِ منٛز ژاپان۔ چھا کِنہٕ نہٕ؟ پتہٕ چھُنہٕ تِمن یہِ اللہ اکبر یُس تکبیرِ تحریمہ رُکُن چھُنا، وٕچھِو، اکھ گٔے اتھٕ تُلٕنۍ۔ اگر کانٛہہ شخص نٮ۪مازِ منٛز اتھٕ یوتن تُلہِ، أمۍ پوٚر نہٕ اللہ اکبر، یہِ چھُ رُکُن، أمِس ہے رُکنُے پیوٚو، أمِس کتہِ آیہِ نٮ۪ماز؟ ییٚلہِ امام صٲبن اللہ اکبر کوٚر، پتہٕ چھُس بہٕ، مےٚ چھُ ٲس آسان بٔرِتھ کھٔزرو سۭتۍ، بیٚیہِ چھُ زیادٕ پہم ٹایم لگان، أسۍ چھِ اتھ سفید تریشہِ منٛز تراوان نا یہِ حظ یہِ، بیٚیہِ چھُنا سُہ ناریل وغیرہ تراوان، تَتھ چھِ تِم کھنٛجہِ آسان، تِمن چھُ ژاپنس لگان ٹایم، پتہٕ چھِ زٕ رکژ گژھان تٔتھۍ سۭتۍ۔ ٹھیٖک چھا؟ اگر تُہۍ افطار کٔرِو مختصر، کھٔزٕر اکھ زٕ کھیٚیِو، افطار کٔرِو، پتہٕ یہِ نٮ۪ماز پٔرِتھ ہیٚکِو تُہۍ پتہٕ آرام سان یہِ حظ یہِ تناول وغیرہ باقٕے چیٖز کٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، استقبال چھُ رمضانس یِہوٚے کہِ اگر تُہۍ 40 دۄہن لگاتار نٮ۪ماز پٔرِو تکبیرِ اولیٰ سان، دۄیو چیٖزو نِش دی اَسہِ نجات رب ذوالجلال۔ کٔژو؟ دۄیو۔ اکھ گوٚو براءة من النار، اللہ تعالیٰ بچایہِ اَسہِ جہنم نِش۔ بیٛاکھ گوٚو براءة من النفاق، رب بچایہِ اَسہِ نفاق نِش۔ اور نفاق چھُ ساروی کھۄتہٕ بوٚڑ دود أکِس اِنسانَس۔ دۄیو چیٖزو نِش۔ وۄنۍ کٔژ دۄہ یِن یِم اَسہِ؟ کٔژ حظ؟ یِم یِن اَسہِ 30 دۄہ رمضانٕکۍ۔ پَتہٕ کٔژ دۄہ بَچے اَسہِ؟ 10 دۄہ۔ ییٚمِس 30 دۄہَن عادت چھُ صُبحٲے سحرَس وۄتھنَس، ییٚمہِ دۄہ عیٖد آسہِ، ییٚمِس رۄبَن یَتھ رٮ۪تَس ہدایت کوٚرمُت آسہِ، یہِ رٮ۪تھ قبوٗل کوٚرمُت آسہِ، سُہ آسہِ نہٕ عیٖذ دۄہ فجرَس شۄنٛگِتھ۔ راتس چھِ آسان أسۍ شب بیدٲری کران، راتس چھِ آسان أسۍ ودان، راتس چھِ آسان دعا کران، اور ییٚمہِ دۄہ وۄنۍ عیٖد آسان چھِ، تَمہِ دۄہ چھُنہٕ فجرس آسان۔ سُہ کوٚت گوٚو سُہ دعا؟ سُہ کوٚت گوٚو سُہ اثر؟ سُہ کوٚت گوٚو سُہ زارٕ پار؟ سُہ کوٚت گوٚو سُہ قیام؟ سُہ کوٚت گٔے تلاوت؟ اَسہِ اثرٕے چھُ مۄکلان عیٖذ دۄہٕے۔ لہذا رمضانس اگر استقبال کرکھ، یہِ رمضانس منٛز کرکھ رۄبس مٔنٛزِ، رۄبا مےٚ دیٖزِ اتھ پٮ۪ٹھ استقامت وۄنۍ۔ رۄب کٔرِنۍ یتھ سٲرسٕے مجمس وۄنۍ کامیاب۔ 10 دۄہ چھِو تۄہہِ اَمہِ پتن شوالٕکۍ۔ یِمن 10 دۄہن روٗزِو بیٚیہِ تکبیرِ اولیٰ سان تُہۍ نٮ۪ماز پران۔ دۄیو چیٖزو نِش دی نجات اَسہِ رۄبِ ذوالجلال۔ سٲنۍ اسلاف یِم چھِ، سعید بن المسیب رحمہ اللہ، یہِ چھُ اکھ قول کران نقل، فرماوان، ما اذن المؤذن، ما اذن المؤذن منذ 30 سنة الا وانا في المسجد۔ سبحان اللہ۔ سعید ابن المسیب چھُ فرماوان رحمہ اللہ، فرماوان کہِ مؤذنن چھِ دِژمٕژ اذان مسجد منٛز 30 ؤرین۔ کٔژ کالس؟ 30 ؤری۔ یِمن 30 ؤرین اوسُس بہٕ اذان وِزِ مسجد منٛزٕے آسان۔ کٔژ ؤری؟ اَتہِ چھِنہٕ 40 دۄہ، اَتہِ چھِ 30 ؤری۔ یِم باقٕے اسلاف چھِ سٲنۍ، تِمو اسلافو کوٚر ذِکِر، فرمووُکھ، اَسہِ چھِنہٕ جماعت نٮ۪ماز 40 ؤرین پیٚمژٕے زانٛہہ۔ جماعت نٮ۪ماز۔ ییٚتہِ چھُ بشیر الصفی چھِ تٔمِس وَنان، سُہ چھُ سانیو اسلافو منٛز اکھ۔ تٔمِس متعلقن چھُ یہِ، یِتھ پٲٹھۍ تُہۍ وَنان چھِو، ہُہ گوٚو مدنی، یہِ گوٚو سلفی، یہِ گوٚو بیٚیہِ تہِ کیٛاہ تام۔ أمِس ٲسۍ وَنان الصفی۔ صفی چھُ درٛامُت کَمہِ منٛز؟ صفہٕ منٛز۔ ییٚلہِ أمِس وَننہٕ آو یہِ کیٛاہ، بصرٕچہِ مسجد منٛز چھَنہٕ لگاتار 40 ؤرین گۄڈٕنِکِس صفس منٛز پٔرمٕژ نٮ۪ماز۔ یِم چھِ سٲنۍ اسلاف۔ رمضانس کرکھ استقبال کہِ وۄنۍ کرکھ ژٕ رنگ روغن مکانس۔ نہ آپ کی نماز کہیں، نہ آپ کا صیام کہیں، نہ چھِ چٲنۍ زکاتٕے کُنہِ، نہ چھُ چون اعمال صالحاتٕے کُنہِ۔ یہِ فٲیدٕ کیٛاہ چھُ ژےٚ رمضانس استقبال؟ لہذا اگر رمضانس استقبال کرُن چھُ، نٮ۪مازن کٔرۍزیو پابندی، کروا انشاءاللہ؟ آ، رمضانس منٛز چھِ أسۍ ییٚتہِ تہِ سٲری مُسلمان آسان مسجد منٛز نٮ۪ماز، بالخصوص یِم زن تٲجِر چھِنہ آسان، تٲجِر انسان تہِ چھِ أمِس ظہر نٮ۪مازِ وِزِ شٹل والان دُکانس۔ کاش یہِ عادت اَسہِ برابر کٔژن رٮ۪تن؟ 11 رٮ۪تن آسہِ ہا۔ أمِس تٲجرس پزِ یقیٖن تھاوُن، تِکیازِ شریعتن چھِ تجارتٕکۍ احکام ذِکِر کٔرمٕتۍ۔ تجارتٕکۍ احکام چھِ شریعتن ذِکِر کٔرمٕتۍ۔ یہِ أمۍ سٕنٛدِس حقس منٛز رۄبن تھوٚومُت آسہِ، سُہ نی نہٕ أمِس کانٛہہ۔ اگر أمۍ سٕنٛدِس حقس منٛز بوٚڑ کانٛہہ خریٖدار چھُنہ تھوٚومُت رۄبن۔ یہِ اگر شٹل چھُ والان رۄب سٕنٛدِ رضا خٲطرٕ، یُس یہِ خریٖدار أمِس بوٚڑ چھُنہ، ییٚمہِ سٕنٛدِ سۭتۍ أمِس تہِ برکت گژھِ، سُہ گژھِ نہٕ أمِس ورٲے بیٚیہِ کُنہِ جایہِ، تِکیٛازِ سُہ سوزن وول چھُ حضرتِ اللہ۔ لہذا اَسہِ چھُ استقبال کرُن رمضانس، سُہ گوٚو کہِ أسۍ پرو نٮ۪ماز تہِ وقتس پٮ۪ٹھ، بیٚیہِ پرو مُکمل نٮ۪ماز، پتہٕ پرو کہن رٮ۪تن تہِ کنٹِنیو، پروا انشاءاللہ؟ نمبر 5، رمضانس چھُ استقبال، أسۍ ہیٚچھو رمضانٕکۍ مسٲیِل۔ وۄنۍ چھُ رمضان قریب، وۄنۍ چھُ فون، سبحان اللہ، فونن پٮ۪ٹھ چھُ یِوان، البتہ یُس تہِ وۄنۍ چھُ آز یِمن فونن تہِ ٹیکنالوجی، اگر اورٕ کانٛہہ فون کران چھُ، پتہٕ لاگہِ سُہ ریکارڈنگ کرٕنۍ، یورٕ کِس چھُ تران گۄڈَے فِکرِ، أمۍ کیٛاہ تھٲو؟ ریکارڈنگ۔ یہِ فون یُس ژٕ عٲلمس کران چھُکھ نا، یہِ چھُ امانت، اتھ گژھکھ نہٕ ژٕ خیانت کرُن کینٛہہ۔ اگر ژٕ أمِس اجازت ہٮ۪کھ، مےٚ حض چھُ گرِکۍ بوزناوُن، مےٚ چھُ بوے بوزناوُن، اگر ژےٚ مولوی صٲب اجازت دِیہِ، تیٚلہِ چھُ جٲیِز۔ أمۍ سٕنٛدِ اجازتہٕ ورٲیی پتہٕ ریکارڈنگ کرٕنۍ، پتہٕ بیٚیِس عٲلمہٕ سٕنٛز ریکارڈنگ ترٛاوُن، ٹِک ضرب ترٛاوُن بٕتھٮ۪ن وغیرہ، یہِ چھُنہٕ انصاف، یہِ چھُنہٕ انصاف کینٛہہ، یہِ چھُنہٕ انصاف کینٛہہ۔ وۄنۍ ووت رمضان، وۄنۍ یہِ مسلہٕ اَسہِ، افطار کر کرو، سحر کر کھٮ۪مو؟ اور رمضان کٮ۪نٕے مسائلن پٮ۪ٹھ چھُ اَسہِ تہِ 2018 کِنہٕ 19 اوس غالباً، مےٚ چھُکھ تَمہِ ساتہٕ حُکمِ کُفر دیُتمُت۔ مےٚ چھُکھ تَمہِ ساتہٕ ووٚنمُت، یہِ چھُ اسلام نِش خٲرج۔ مےٚ چھُکھ تَمہِ ساتہٕ ووٚنمُت، یہِ چھُ مُسلمانن ہُنٛد روزٕ کران ضایع۔ مگر اتھ چھُ رۄب شٲہِد کہِ انسان گژھِ عوامس سۄے کتھ ونُن، یۄس کتھ قرآن تہٕ بیٚیہِ سُنت اندر آسہِ، بغیر کُنہِ تعصب، بغیر کُنہِ تعصب۔ حضرت علی رضی اللہ تعالیٰ عنہ، صحابیس پرٛژھُکھ، ژٕ چھُکھا حضرت علیس سۭتۍ کِنہٕ حضرت معاویس سۭتۍ؟ کٔمِس سۭتۍ؟ حضرت علی کِنہٕ حضرت، یِم چھِنہ جلیل القدر۔ کِنہٕ ژٕ چھُکھ حضرت ابو بکر صدیقس سۭتۍ؟ کِنہٕ ژٕ چھُکھ حضرت عثمانس سۭتۍ؟ حضرت عثمان رضی اللہ تعالیٰ عنہ سٕنٛز یۄس خلافت ٲس، بنو امیہس اندر ٲس زیادٕ پہن تٔمۍ سُنٛد چلان۔ بنو امیہس منٛز ووٚتھ شخص اکھ، دوٚپُن، ژٕ چھُکھ حض علیٰ ملت علی کِنہٕ علیٰ ملت عثمان؟ ژٕ چھُکھا حضرت علیس سۭتۍ تعلق تھاوان رضی اللہ عنہ کِنہٕ ژٕ چھُکھ حضرت عثمانس سۭتۍ؟ نتہٕ اوس حضرت عثمان ترٛیٚیِم خلیفہٕ، حضرت علی کٔژِم اوس؟ رضی اللہ عنہم اجمعین۔ تۄہہِ چھِ پتہ أمۍ شخصن کیٛاہ دیُت جواب؟ دوٚپُن، ما انا علی ملت علی ولا انا علی ملت عثمان ولکن انا علی ملت رسول اللہ صلی اللہ علیہ وسلم۔ یِہوے چھا سون منہج کِنہٕ نہٕ؟ أسۍ چھِنہٕ دَپان کہِ نہ چھِ أسۍ ہُتھ سۭتۍ، نہ چھِ یَتھ سۭتۍ۔ ییٚمہِ جماعتُک اصل اگر قائد تہٕ امام چھُ، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا اگر ژےٚ رمضان چھُے گُزارُن، استقبال گوٚو کہِ رمضانس متعلق پر کم سے کم اکھ اکھ کتاب۔ اگر نہٕ ژےٚ وُنہِ مسلہٕ کانٛہہ فِکرِ تران چھُ کہِ تَمہِ ساتہٕ ٲسۍ زِ عٲلمس کران فون، یا تَمہِ ساتہٕ ٲسۍ زِ عٲلمس نِش سفر کران، تٔمِس نِش ٲسۍ زِ 5-10 منٹ بیٚہوان۔ نتہٕ چھِ أڑۍ فون کران حض، نہ چھِ تِم سلامٕے کران، تِم چھِ ڈائریکٹ سوال پرژھان۔ مولوی صٲب چھِ أمِس یورٕ ونان، السلام علیکم، کتہِ چھُو روزان؟ گۄڈٕ کرناوس پنُن تعارُف، ناو کیٛاہ چھُ روزان؟ ہے نہ حض، بہٕ حض چھُس ییٚتی طالب علم اکھ، وَن حض ژٕ مےٚ سوالس جواب۔ مستفتیس گژھِ ادب آسُن اور مفتیس تہِ گژھِ ادب آسُن۔ فون ییٚمہِ ساتہٕ کرکھ، موزوٗن وقت وٕچھ، تِکیٛازِ أمِس مفتی صٲبس چھِ پنٕنۍ سوشل لائف، أمِس چھُ پنُن عیال۔ اور بعض اوقاتن منٛز چھُ اورے ونان شخص، ہے مےٚ حض لگنے 10-15 منٹ، ٹائم چھُ یہِ حض۔ کوٗتاہ؟ فونس پٮ۪ٹھ 10-15 منٹ دِنۍ، یہِ چھُنہٕ سہل۔ تِکیٛازِ ییٖتِس کالس 10-15 منٹ أسۍ کٲنٛسہِ سۭتۍ فونس پٮ۪ٹھ چھِ دِوان، بیٚیہِ چھِنہٕ فونن پٮ۪ٹھ مسائل حل گژھان۔ اگر ژےٚ مسلہٕ حل کرُن چھُے، تیٚلہِ ٲسۍ زِ مولوی صٲبس برونٛٹھ کُن، یہِ چھُ بہتریٖن ادب۔ یِتھ پٲٹھۍ سٲنۍ اسلاف ٲسۍ علماہن کُن سفر کران۔ گویا رمضان برونٛٹھٕے ہیٚچھزِ رمضانٕکۍ مسٲیِل، اللہ تبارک و تعالیٰ کَرِوٕ کامیاب۔ نمبر 6، رمضانس اگر استقبال کرُن چھُے، وۄنۍ مٹٲوزِ ژٕ دِلن ہٕنٛز کدوٗرت، دِلن ہٕنٛز نفرت، دِلن ہٕنٛز عداوت، دِلن منٛز یُس حسد، کینہٕ، بغض چھُ، یہِ کٔرزِ دوٗر۔ یہِ چھُ چانہِ رمضانُک استقبال۔ اگر نہٕ ژےٚ کہن رٮ۪تن بٲیِس سۭتۍ کتھ چھے کٔرمٕژ، یورے گٔژھزٮ۪س، ؤنزٮ۪س، السلام علیکم ورحمۃ اللہ۔ اگر نہٕ بابترن پِترس سۭتۍ چھِ کتھ کٔرمٕژ، یورے گٔژھزیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تِکیازِ رشتس جوڑ دِنہٕ خٲطرٕ آیہِ مبعوث کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا ییٚمہِ ساتہٕ ژٕ یِم چیٖز اپناوکھ، بیٚیہِ کٔرزِ رمضانس استقبال، یُس مےٚ ووٚن کہِ دُعاہن ہُنٛد کٔرزِ اہتمام اور نیکین کُن تھٲیزِ رغبت۔ وۄنۍ رمضانس منٛز ییٚمہِ ساتہٕ مےٚ گۄڈٕنیتھ ذِکر کوٚر قرآن، بیٚیہِ گٔے نفلی عبادت، فرض گٔے ٲسۍ تہِ، نفلی عباداتن ہُنٛد موقعہٕ ییٚمہِ ساتہٕ یی، نفلی عبادت ٲسۍ زِ کران، بیٚیہِ ٲسۍ زِ صدقات و خیرات کران۔ رب چھُ فرماوان، "وما تقدموا لأنفسكم من خير تجدوه عند الله۔" "وما تقدموا لأنفسكم"، یہِ تہِ ژٕ برونٛٹھ کُن پکناوکھ نا پننہِ پانہٕ خٲطرٕ، کتہِ لبکھ؟ کتہِ لٔبِو تُہۍ یہِ؟ "تجدوه عند الله"، یہِ لبکھ ژٕ اللہ تعالیٰ سٕنٛدِ دربارس۔ پگاہ یِنَے ژےٚ اسلام آبادٕکۍ ذمہٕ دار زکاتٕکۍ رسیٖد بُک ہٮ۪تھ جمعیت اہل حدیث جموں و کشمیر کہِ طرفہٕ۔ یہِ چھُے ژےٚ پَے، مےٚ پٮ۪ٹھ چھُ زکات وٲجِب۔ اگر ژےٚ اَمہِ ساتہٕ پننِس مالس زکات دِتھ، اگر ژےٚ اَمہِ ساتہٕ پننِس مالس گوٚکھ زکات دِوان، اَمہِ زکات دِنہٕ سۭتۍ گژھِ ہا برکت کِنہٕ بے برکتی؟ نبی صلی اللہ علیہ وسلم فرموو، "ما نقصت صدقة من مال"، اَمہِ صدقہٕ کرنہٕ سۭتۍ چھِنہٕ مالس اندر کمی گژھان، ظٲہری گژھِ۔ لچھس کوٗتاہ چھُ زکات؟ لچھس کوٗتاہ زکات؟ 2500 رۄپیہِ، 2.5%۔ 2500 رۄپیہِ چھِ لچھس رۄپیس زکات۔ ییٚلہِ ژےٚ لچھٕ منٛز 2500 تُلِتھ، اتہِ کوٗتاہ روٗد؟ اتہِ کوٗتاہ روٗد؟ 97,500۔ شخص چھُ سمجھان، ہے، مےٚ روٗد 97,500، وۄنۍ نیرِ نہٕ یِمن۔ مگر یِمن 97,500 کپٲرۍ کٔری ژےٚ برکت رۄبِ کاینات؟ ژےٚ چھُے نہٕ یہِ وہمہٕ گُمان سٕنٛز، وہمہٕ گُمان سٕنٛز۔ اسلافن ہٕنٛز تعلیٖم رٔٹِو۔ تۄہہِ آسِوٕ عشرۂ مبشرینن متعلق بوٗزمُت۔ عشرۂ مبشرین کٔژ؟ شاباش۔ عشرۂ مبشرین کٔژ حض؟ یِمن جنتٕچ بشارت دِنہٕ آمٕژ۔ تُہۍ کِتھ پٲٹھۍ چھِو وَنان 10؟ شاباش، تُہۍ کِتھ پٲٹھۍ وَنان 10؟ ہاں۔ اہن حض۔ مبشرہ چھِ وَنان تِمن، یِمن بشارت دِنہٕ آیہِ۔ تہٕ عشرہ کٔژ گٔے؟ ہاں؟ عشرۂ مبشرہ۔ مےٚ ووٚن شاید پٔتمہِ لٹہِ تہِ، سوال سمجھُنُے چھُ نصفہٕ جواب، چھُنہ؟ فہم السؤال نصف الجواب۔ أتھۍ سوالسٕے منٛز اوس جواب کہِ عشرۂ مبشرہ کٔژ چھِ؟ 10۔ یِمن عشرۂ مبشرینن اندر چھُ اکھ صحابی، ییٚمِس ناو چھُ ابو عبیدہ ابن الجراح رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی۔ امین الامہ فرمونس محمد رسول اللہ صلی اللہ علیہ وسلم۔ امین الامہ، ییٚمہِ امتُک امین تہٕ امانت دار چھُ ابو عبیدہ رضی اللہ تعالیٰ عنہ۔ تُہۍ وٕچھِو یہِ ابو عبیدہ کیُتھ صحابی چھُ، جلیل القدر۔ أمِس چھُ بوٚڑ رعایا سۭتۍ، بوٚڑ بارٕ قوم چھُ یہِ سۭتۍ، یہِ چھُ تتھ قومس زیُٹھ۔ مگر أمِس زِٹھِس چھُنہٕ پننہِ خٲطرٕ کینٛہہ۔ امیر المومنین کٔمِس چھِ ونان؟ شاباش، عمر ابن الخطاب رضی اللہ عنہ۔ عمر ابن الخطاب چھُ ابو عبیدہس وٕچھان، یہِ کوٗتاہ چھُ پننہِ خٲطرٕ زادِ ٲخرت کران جمع، پننِس پانس چھُنہٕ یہِ کانٛہہ توجہٕے دِوان، سورُے اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ صرف، پنُن وقت تہِ صرف، پنُن مال تہِ صرف، پنُن جان تہِ صرف۔ امیر المومنینس گوٚو نہٕ یہِ برداشت کینٛہہ۔ دوٚپُن، یوٗتاہ بوٚڑ امیر، ییٖتیٛاہ ژھیٚنمٕتۍ پلو وغیرہ۔ أمِس چھُ قاصد سوزان امیر المومنین 4000 درہم ہٮ۪تھ۔ کٔژ؟ 4000۔ یہِ امیر المومنین چھُ پننِس خزانچیَس ونان، أمِس ابو عبیدہس ؤنۍ زِ یہِ دیُت نہٕ امیر المومنینن ژےٚ جیب خرچہِ، پاکٹ منی، یہِ ٲسۍ زِ خرچاوان پانس۔ مگر أمۍ ووٚن أمِس قاصدس، دوٚپنس، ژٕ روٗزِ تیٖتِس کالس تٔتی، ژٕ وٕچھ زِ کہِ ابو عبیدہ کیٛاہ کرِ یِمن 4000 درہمن سۭتۍ۔ یہِ قاصد ییٚمہِ ساتہٕ اور ووت، یہِ چھُ ابو عبیدہ صٲبس فرماوان رضی اللہ عنہ کہِ یہِ حض دیُت مےٚ امیر المومنین فاروق اعظمن، دوٚپنس، یہِ خرچٲوزِ پننِس ذاتس، یہِ خرچٲوزِ پننِس ذاتس۔ قاصد چھُ بِہِتھ، شخص اکھ آو اورٕ، ابو عبیدہ چھُ یِم 4000 دینار تہٕ درہم اتھسٕے کٮ۪تھ، امہِ منٛز تُجُن أڑ ہن تہٕ دِژٕن ییٚمِس شخصس۔ قاصد چھُنہ وٕچھان؟ بیٛاکھ آو تہٕ دیُتُن أمِس، بیٛاکھ آو تہٕ دیُتُن أمِس، بیٛاکھ آو دوٚپنَس، "پھلٲنِس چھُنہٕ کِہیٖنۍ، تٔمۍ سٕے دِزِ۔" بیٛاکھ آو، "پھلٲنِس چھُنہٕ کِہیٖنۍ، تٔمۍ سٕے دِزِ۔" یہِ قاصد چھُ وَنان، یِم 4000 مےٚ یِمَن اَتھَن کٮ۪تھ دِتۍ، وۄنۍ چھُنہٕ اَتھَس منٛز۔ قاصد گوٚو واپس امیر المومنین فاروق اعظمس رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، "اے امیر المومنین، تٔمۍ نہ حض خرچونُے نہٕ پانس، یہِ ژےٚ تٔمِس پاکٹ منی دِژاتھ تہٕ جیب خرچی دِژاتھ، یُتھ امین الامہ چھُ، تٔمۍ حض بٲگرونَے سورُے سُہ مستحقیٖنن۔" ابو عبیدہ چھُ بُلاوان فاروق اعظم رضی اللہ عنہ۔ ابو عبیدہ چھُ فرماوان امیر المومنین، دوٚپنَس، "مےٚ دِژیاوُے یہِ ژےٚ پانس، ژےٚ کیٛازِ دیُتُتھ لوٗکن؟" دوٚپنَس، "ییٚمۍ مےٚ پانسٕے خرچو۔" کیٛاہ فرموو ابو عبیدہ ابن الجراح؟ دوٚپنَس، "ییٚمۍ مےٚ پانسٕے خرچو۔" دوٚپنَس، "کِتھ پٲٹھۍ؟" دوٚپنَس، رۄب چھُنہ فرماوان، "وما تقدموا لانفسکم من خیر تجدوہ عند اللہ"۔ یہِ مےٚ پانسٕے خرٕچ کوٚر، یہِ مےٚ پانسٕے خرٕچ کوٚر، یہِ مےٚ زادِ ٲخرت بنیٛاو، اَمہِ کھۄتہٕ کیٛاہ چھُ مےٚ ضروٗرت؟ لہذا رمضانس کر استقبال، أزکہِ پٮ۪ٹھے کٔرزِ تہیہ کہِ پننِس مالس دیٖزیو زکوٰۃ، بیٚیہِ یُس صحیح منہج چھُ، تتھ جماعتس کٔرزیو آبیٲری۔ کروا انشاءاللہ؟ جمعیت اہل حدیث جموں و کشمیر چھُ وٕنکیٚنس رواں تہٕ دواں، اور مختلف اقوامن ہٕنٛدۍ افراد چھِ وٕنکیٚنس یہِ صحیح منہج اختیار کٔرِتھ یتھ جمعیتس منٛز دٲخل سپدان اللہ تعالیٰ سٕنٛدِ اذنہٕ تہٕ فضلہٕ سۭتۍ۔ بیٚیہِ چھِ اتھ منٛز علماء کرامن ہٕنٛز محنت، تِہنٛز محنت تہٕ شاقت تہِ چھِ انجام یِوان دِنہٕ۔ اللہ تعالیٰ کٔرِن سٲنِس جماعتس تہِ برکت، یِمن موحدیٖنن کٔرِن برکت۔ لہذا پننِس مالس دِمو زکوٰۃ، بیٚیہِ تھاوو پنٕنۍ جمعیت اہل حدیث جموں و کشمیر یاد۔ نمبر 7، رمضانس چھُ استقبال، بُرٲیی ترٛاوو، ارادٕ کروا حض؟ بُرٲیی ترٛاوا؟ اکثر یِم لُکھ روزدر آسان چھِ، پتہٕ اگر تِم بُرٲیی کرن، تِم گژھن دۄہلہِ تیٚلہِ کرٕنۍ افطار۔ بالکل وعدٕ۔ اہن حض، یُس دۄہلہِ غلطی کرِ ٲسس منٛز روزٕ، دۄہلہِ کرِ اپُز، دۄہلہِ کرِ غٲبت، دۄہلہِ کرِ حسد، دۄہلہِ آسہِ چُگل کھٮ۪وان، دۄہلہِ آسہِ نعوذ باللہ غلط کامٮ۪ن منٛز شٲمِل، دۄہلہِ چیٚیہِ شراب، دۄہلہِ آسہِ کٕنان تہِ شراب۔ اگر یِمن معاملاتن منٛز روزدر دٲخل گوٚو، رسول اللہ صلی اللہ علیہ وسلمو فرمو کہِ رۄب فرماوان، "فلیس لی حاجۃ ان یدع طعامہ و شرابہ"۔ تیٚلہِ چھُنہٕ مےٚ کٕہٕنۍ پرواے، ژٕ ترٛاو کھیوٚن یا ژٕ بیٚہہ یِتھَے پٲٹھۍ فاقہٕ۔ واریاہ روزدار تِم، نبی رحمتو فرمو صلی اللہ علیہ وسلمو، کۭتۍ روزدار تِم، یِہٕنٛدیو روزو سۭتۍ نہٕ بۄچھِ ورٲے حٲصِل چھُ گژھان۔ رۄبا، اَسہِ دیٖزِ تِمن نِش نجات، سانہِ روزِ کٔرزِ قبوٗل، سون صیام کٔرزِ قبوٗل۔ لہذا بُرٲیین نِش چھُ کرُن اجتناب۔ اللہ تبارک و تعالیٰ کرِ مسلمانن کامیاب و کامران۔ اور نمبر 8، سُہ گوٚو پننِس نظام الاوقاتس دیٖزیو ترتیٖب۔ یعنی ٹایم ٹیبل بناوا رمضانس کِنہٕ نہ؟ رمضانس چھِ قریباً قریباً سٲری تہجد ٹایمہٕ وۄتھان، چھُنہ؟ تہجد ٹایمہٕ چھِو تُہۍ وۄتھان، اتہِ پٮ۪ٹھ بنٲیزیو تُہۍ شیڈول۔ ییٚتہِ چھِ أڑۍ انسان تِم، تِم چھِ أزکہِ پٮ۪ٹھے کران حساب کہِ آز کٔژِ بجہِ چھُ شام؟ شامس چھِ آز 20 مِنٹہِ کم، مثلاً آز چھِ 6:42 شام۔ ہے، تیٚلے چھِ اَسہِ 15 گٲنٛٹہٕ بِہُن روزدر۔ یُس شخص یہِ وَنہِ نا، تیٚلہِ چھُ 15 گٲنٛٹہٕ، گویا یہِ چھُنہٕ رمضان خٲطرٕ تیار۔ ییٚمِس وُنہِ باقین روزن ہُنٛد عادت آسہِ، تٔمِس چھُنہٕ یہِ 15 گٲنٛٹہٕ باسان۔ نظام الاوقات دِ ترتیٖب، قرآن مجیدٕچ تلاوت کر کرکھ فجرٕ پتہٕ، کٔژ پیج پرکھ فجرٕ پتہٕ۔ یُس شخص پانٛژن ٹایمن پانٛژھ پانٛژھ صف پرِ نا قرآن، کٔژ گٔژھ صف؟ دۄہس مۄکلہِ تٔمِس اکھ پار۔ کٔژ پار؟ قریباً چھُ اکھ پار 22 صفن پٮ۪ٹھ۔ یُس پانٛژن ٹایمن پانٛژھ پانٛژھ پیج پرِ، پانٛژھ پانٛژھ صفہٕ پرِ، اکھ دِیَس رۄب فی کُنہِ حرفس کٔژ کٔژ ثواب؟ 10 10 ثواب۔ بیٚیہِ مۄکلن أمِس رٮ۪تس یِم برابر کٔژ پارٕ؟ ییٚلہِ کہِ زن أسۍ شبن منٛز چھِ اکثر قرآن مجیدٕچ تلاوت کران، شبن منٛز چھِ أسۍ قیام کران راتس، شبن منٛز چھِ نماز آسان چلان راتس، شبن منٛز چھُ آسان خٲلی قرت چلان راتس۔ اور ییٚمہِ ساتہٕ ژٕ یہِ نظام الاوقات ترتیٖب دِکھ، اکھ کرکھ دُعا تہِ، بیٚیہِ کرکھ ذِکِر تہِ، بیٚیہِ کرکھ نفلی عبادت تہِ، بیٚیہِ کرکھ قرآن مجیدٕچ مکمل تلاوت۔ وۄنۍ تھاو بہٕ اُمید انشاءاللہ رمضانس چھُ استقبال یی پگاہ انشاءاللہ۔ پگاہ کۄس وار چھِ حض؟ پگاہ چھِ ژٔنٛدٕروار۔ پگاہ ژٔنٛدٕروار دی پننہِ طور پرٛٮ۪تھ اکھ شخص پننہِ جایہِ ٹایم ٹیبل کرِ سُہ فریم، یہِ بنایہِ شیڈول کہِ بہٕ کیٛاہ کیٛاہ آسہٕ دۄہس بناوا انشاءاللہ۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ یِتھے پٲٹھۍ چھُ بیٛاکھ چیٖز، سُہ گوٚو کہِ اکھ ٹی وی تہٕ بیٚیہِ انٹرنیٹ تہٕ بیٚیہِ سوشل میڈیا۔ رمضان کِس رٮ۪تس کٔرۍزیو یہِ زیادٕ استعمال کِنہٕ کم؟ کمٕے۔ اہن حض، یُس فیس بُکس پٮ۪ٹھ آسان چھُ نا، یہِ فیس بُک زیادٕ چلاون وول چھُ دپان، مےٚ نے توٚر نہٕ فِکری دۄہ کپٲرۍ مۄکلیو۔ یہِ دۄہ چھُنہٕ خٲلی مۄکلاوُن کینٛہہ، دۄہ چھُ ذِکر و اذکارو سۭتۍ مۄکلاوُن، تسبیحاتو سۭتۍ مۄکلاوُن، تلاوتو سۭتۍ مۄکلاوُن، دُعا سۭتۍ مۄکلاوُن، استغفار سۭتۍ مۄکلاوُن۔ مگر ژٕ چھُکھ یہِ فیس بُک ہیوٚر کھالان، ہیوٚر کھالان، ییٖتِس کالس نہٕ ژٕ پتہٕ بانگ تہِ چھُکھ بوزان کینٛہہ۔ T V, internet, social media, یِمو چیٖزو نِش تھٲیزیو پنُن پان زیادَے پہم دوٗر۔ اللہ تبارک و تعالیٰ کرِ مسلمانن کامیاب و کامران۔ اوے چھُ امام زہری رحمہ اللہ تعالیٰ فرماوان، دپان، ییٚمہِ ساتہٕ رمضان یِوان اوس، فرماوان، رمضان چھُ انما هو قراءة القرآن، یہِ رمضانُک رٮ۪تھ چھُ قرآن پرنُک رٮ۪تھ، و اطعام الطعام، بیٚیہِ چھُ لُکھ کھیٛاناونُک رٮ۪تھ۔ وۄنۍ یُس موبایلسٕے پٮ۪ٹھ روٗد، فیس بُکسٕے پٮ۪ٹھ روٗد، بیٚیہِ چھِ فیس بُکس پٮ۪ٹھ واہیات آسان، غلط چیٖز آسان، یِمو چیٖزو نِش گژھِ پنُن پان بچاوُن۔ اللہ جل و علا کَرِوٕ تۄہہِ کامیٲبی تہٕ کامرٲنی۔ کوٗشِش کٔرۍزیو، استقبال گوٚو یی کہِ پنُن پان بدلاونٕچ کوٗشِش۔ کروا انشاءاللہ؟ وُنِس تام کیٛاہ کوٚر تہٕ کیٛاہ نہٕ کوٚر، تَتھ چھُ وٕچھان رۄبِ ذوالجلال۔ معٲفی منٛگوس، اُمید چھِ انشاءاللہ رۄبِ کائنات کرِ یَتھ سٲرسٕے جماعتس مغفرت تہٕ معاف انشاءاللہ۔ أسۍ منٛگو معٲفی، پنُن پان کرو تبدیل، رٕژن کامٮ۪ن منٛز کرو پنُن پان تبدیل۔ اللہ جل وعلا کرِ مُسلمانن کامیاب و کامران۔ اور ٲخٕر نمبر چھُ، سُہ گوٚو أسۍ کرو پنُن نفس تہِ پاک، پننہِ چشمہٕ کرو پاک، پنُن کن کرو پاک، پنٕنۍ زٮ۪و کرو پاک، پنٕنۍ اعضا تہٕ جوارح کرو پاک۔ یہِ چھُ بہتریٖن ژےٚ رمضانس استقبال۔ اللہ جل وعلاہس کرٕ بہٕ دعا کہِ رۄب کٔرِن مُسلمانن کامیاب و کامران، یتھ مجمس دِیِن تا رۄبِ ذوالجلال۔ ییٚمہِ ساتَن تُہۍ پگاہ انشاءاللہ یہِ حظ یہِ اعلان بوٗزِو کہِ رمضانُک ژٔنٛدٕر آو اَتھِ، تَمہِ ساتَن پٔرۍزیو دعا۔ پٔروا انشاءاللہ؟ اکھ چھُ اللهم أهله علينا بالأمن والإيمان والسلامة والإسلام۔ رۄبا، یُس یہِ رمضانُک ژٔنٛدٕر چھُ، یہِ أنۍزِ سانہِ خٲطرٕ امنُک پیغام ہٮ۪تھ، سلامتی ہُنٛد پیغام ہٮ۪تھ، ایٖمانُک پیغام ہٮ۪تھ۔ یِم دعا ٲسۍ سٲنۍ اسلاف کران۔ اور ییٚمہِ ساتَن رمضان چھُ یِوان، رمضان چھُ آلو کران۔ رمضان چھُ ندا دِوان، فرماوان، يا باغي الخير أقبل، اے خٲر تلاش کرن والہِ، وَلہٕ پکھ برونٛٹھ۔ اے خٲر تلاش کرن والہِ، وَلہٕ پکھ برونٛٹھ۔ ويا باغي الشر أقصر، اے شر ژھانڈن والہِ، ژٕ گژھ دوٗر، ژٕ گژھ دوٗر۔ لہذا اَسہِ چھُ شرکیاتو نِش، اَسہِ چھُ بدعاتو نِش، اَسہِ چھُ ظُلمہٕ نِش، اَسہِ چھُ گُناہِ کبیٖرو نِش، اَسہِ چھُ صغائرو نِش، اَسہِ چھُ خرافاتو نِش پنُن پان دوٗر تھٲوِتھ ذِکرِ کُن یُن، تسبیحاتن کُن یُن، عباداتن کُن یُن، مساجدن کُن یُن۔ بیٚیہِ گُزٲرۍزیو زیادٕ وقت، زیادٕ وقت گُزٲرۍزیو کتہِ؟ بازر کِنہٕ مسجد؟ مسجد منٛزے گُزٲرۍزیو زیادٕ وقت، تِکیازِ مسجد منٛز بِہُن چھُ عبادت، مسجد سادُن چھُ عبادت۔ یُس مسجد سادان آسہِ، یُس مسجد آسہِ معاونت کران، أمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ تعمیٖر گژھان؟ شاباش۔ أمۍ سٕنٛدِ خٲطرٕ چھُ تعمیٖر کران رۄبِ ذوالجلال جنتس منٛز اکھ قصر، اکھ گرٕ اکھ۔ لہذا ییٚمۍ تہِ مسجد تعمیٖر کرنس اندر کُنہِ قٕسمٕچ تعاوُن کوٚرمُت آسہِ، اللہ تعالیٰ چھُ أمۍ سٕنٛدِ خٲطرٕ جنتس منٛز گرٕ تعمیٖر کران۔ ییٚمِس جنتس منٛز گرٕ تعمیٖر کرنہٕ آو، سُہ چھُ تٔمۍ سٕنٛز ملکیت، چھا کِنہٕ نہ؟ لہذا أسۍ چھِ دُنیاہَس منٛز روزان، جنتس منٛز گرٕ بناونہٕ خٲطرٕ چھِ اَسہِ پہل تہٕ کوٗشِش کروا انشاءاللہ۔ لہذا اگر یتھ مسجد چھِ تعاوُنٕچ ضروٗرت، اسلام آبادس منٛز کانٛہہ تہِ مسجد یتھ زن تعاوُنٕچ ضروٗرت آسہِ، مےٚ چھُ اُمید انشاءاللہ تُہۍ سٲری کٔرِو تعاوُن، تِکیازِ ییٚتہِ چھِ اشخاص أڑۍ تِم تہِ یِم زن برٛونٛہمٮ۪ن دورن منٛز تہِ لبنہٕ ٲسۍ یِوان، تِم چھِ ونان کُنہِ ساتہٕ ذمہٕ دارن، نہ حظ، وۄنۍ روٗزِو تُہۍ دوٗرٕے، تۄہہِ چھُو ہیوٚتمُت وۄنۍ مسجد ضمیٖر تعمیٖر کرٕنۍ گٔے میٲنۍ کٲم۔ ییٚلہِ أمِس وَنان، "ژٕے یوتَن کیٛازِ کَرَکھ؟" دَپان، "مےٚ چھُ حدیٖث بوٗزمُت، رسول اللہ صلی اللہ علیہ وسلم فرمو، من بنى لله مسجدا بنى الله له بيتا في الجنة۔" ییٚمہِ مسجد بنٲو اللہ تعالیٰ سٕنٛدِ خٲطرٕ رویہِ زٔمیٖنَس پٮ۪ٹھ، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ جنتَس منٛز کیٛاہ بناوان؟ یہِ بوٗزِو غور سان۔ زٕ دور چھِ روٗدمٕتۍ، اَکھ چھُ بنو امیہ تہٕ بیٛاکھ کیٛاہ چھُ؟ شاباش، بنو عباسیہ۔ بنو عباسیہ کِس دورس اندر چھُ اکھ شخص پننِس امیرس، پننِس قٲیدس ونان، "ژےٚ چھے مسجد تعمیٖر کرٕنۍ۔" آ، مسجد چھِ تعمیٖر کرٕنۍ۔ دوٚپنس، "روز حظ دوٗر وۄنۍ، مسجد تعمیٖر کرٕنۍ گٔے، مگر مےٚ حظ چھُ شرط، مےٚ گژھی نہٕ یہِ مسجد بناونس منٛز بیٛاکھ روزُن شریٖک، بہٕ بناو کُنسٕے زٔنِس یہِ مسجد۔" یہِ چھا توفیٖق کِنہٕ نہ؟ یہِ چھُنہ توفیٖق؟ یہِ شخص چھُ مسجد کٲم کران کُنُے زوٚن۔ أمۍ لٲگۍ مٔزوٗر، أمۍ أنۍ جانور، تِکیٛازِ گاڑِ واڑِ آسہٕ نہٕ کینٛہہ۔ أمۍ أنۍ جانور، جانورن پٮ۪ٹھ چھُ یہِ واتناوان مٹیٖریل مسجد تام، مسجد کٔر أمۍ تعمیٖر۔ مسجد تعمیٖر کٔرِتھ، یہِ چھُ تاریخ بنو عباسیَس منٛز، تِکیٛازِ بہٕ اوسُس یہِ پرناوان۔ تاریخ بنو عباسیَس منٛز چھُ ییٚمۍ شخصن مسجد بنٲو، یہِ چھُ وٕچھان خواب۔ خوابس منٛز چھُ یہِ وٕچھان جنتس منٛز سُہ محل، سُہ گرٕ یُس أمۍ سٕنٛدِ خٲطرٕ چھُ رۄبن تعمیٖر۔ اتھ گژھِ آسُن ناو لیکھِتھ أمِس شخصہٕ سُنٛد، ییٚمۍ یہِ کیٛاہ بنوو؟ مسجد بنوو۔ یہِ چھُ وٕچھان اتھ گرس ناو لیکھِتھ اکھ پنُن، بیٚیہِ بیٚکِس خاتوٗنہِ ہُنٛد، بیٚیہِ بیٚکِس خاتوٗنہِ ہُنٛد۔ یہِ مسجد تعمیٖر کرن وول گوٚو حٲران۔ یہِ چھُ دپان، اگر مےٚ مسجد چھُ بیڈٕ پٮ۪ٹھ چھتس تام کُنسٕے زٔنِس سورُے کینٛہہ کوٚرمُت، میٲنِس اتھ محلس منٛز کیٛازِ چھُ یہِ مستورات شریٖک؟ یا وقتہٕ کِس زِٹھِس۔ دوٚپنس، مےٚ حظ وُچھ یِتھ پٲٹھۍ خواب، یہِ کیٛاہ وجہ چھُ؟ تُہۍ کٔرِو پننِس خلافتس منٛز اعلان، اگر کٲنٛسہِ تہِ یتھ مسجد شریفس کانٛہہ تہِ مدد چھُ کوٚرمُت، سُہ یِیِن فلٲنۍ شخصس نِش، بہٕ دِمہٕ تٔمِس سُہ سورُے واپس، تِکیٛازِ بہٕ چھُس یژھان کہِ بہٕ بناوٕ یہِ مسجد کُنُے زوٚن۔ یہِ چھا توفیٖق کِنہٕ نہ؟ سوال چھُ، مدد کٔمۍ کوٗتاہ کوٚرمُت اوس؟ کٲنٛسہِ آسہِ ہا لَچھ رۄپیہِ دیُتمُت، کٲنٛسہِ آسہِ ہا 1000 درہم دیُتمُت، کٲنٛسہِ آسہِ ہا 500 دینار دِتمٕتۍ۔ نہ، ابداً۔ ییٚمہِ ساتَن اعلان گوٚو اَتھ سٲرسٕے علاقَس منٛز، یہِ کُس صاحب چھُ، یہِ کۄس خاتوٗن چھِ، ییٚمۍ سُنٛد ناو جنتہٕ کِس گَرَس اندر لیکھِتھ چھُ۔ واریاہ اعلان کرنہٕ پتن چھِ اکھ خاتوٗن یِوان۔ یہِ خاتوٗن چھِ أمِس صاحبس ونان، ییٚمۍ یہِ مسجد تعمیٖر کٔر۔ دوٚپنس، "کیٛاہ وُچھُتھ؟" دوٚپنس، "مےٚ وُچھ محلس اتھ جنتس منٛز پنُن ناو، بیٚیہِ وُچھ مےٚ فلانہ بنتِ فلان۔" دوٚپنس، "سُہ فلانہ بنتِ فلان چھَس بہٕ۔" دوٚپنس، "ژٕ وَن مےٚ، ژےٚ کیٛاہ چھُے مسجدِ لوگمُت؟ ژےٚ کیٛاہ چھُے مسجدِ دیُتمُت؟ ژٕ وَن مےٚ، ژےٚ کوٗتاہ رقم گٔے تہٕ بہٕ دِمَے سُہ سورُے واپس، تِکیٛازِ بہٕ چھُس نہٕ یژھان یَتھ مسجدِ منٛز گژھِ بیٛاکھ روزُن شریٖک۔" دوٚپنس، "مےٚ نَے چھُنہٕ مسجدِ کانٛہہ مدتھٕے کوٚرمُت، مےٚ چھُنہٕ پانس تہِ فِکری تران کینٛہہ، مےٚ چھُنہٕ کانٛہہ مدتھٕے کوٚرمُت۔ البتہ مےٚ چھُ یاد پٮ۪وان، یِم جانور ژےٚ مٹیٖریل ساران ٲسی کوٚت تام؟ مسجد تام۔ یُس جانور ژےٚ مسجدِ ہٕنٛز کٔنۍ اوسُے تُلان مسجد تام، مےٚ وُچھ یہِ اَکہِ ساتَن تٔمِس جانورَس ٲس زبردست ترٛیش لٔجمٕژ، مےٚ چھُ سُہ جانور چانومُت ترٛیش۔ مےٚ چھُ سُہ جانور چانومُت ترٛیش۔" یہِ چھُ انفاقُک رٮ۪تھ، یہِ چھُ ایثارُک رٮ۪تھ، یہِ چھُ خرچاونُک رٮ۪تھ۔ تُہۍ ؤنِو پگاہ قیامت کہِ دۄہ رۄبَس، "رۄبا، وۄنۍ چھِ چانہِ دربارے سورُے خرچاوُن"، مگر تَمہِ ساتَن کَرِ نہٕ قبوٗل رۄبِ ذوالجلال کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو صحیح بخاریَس منٛز، فرمووُکھ، ییٚلہِ ٲخٕر زمانہٕ واتہِ، صدقہٕ تہٕ زکوٰۃ دِنہٕ وٲلۍ آسَن زکوٰۃ ہٮ۪تھ اَتھَن کٮ۪تھَن پھیران، "یہِ رٔٹۍتو، یہِ رٔٹۍتو، یہِ رٔٹۍتو۔" أمِس دِن صاحب جواب، "اگر ژےٚ یہِ راتھ اَنیاتھ، أسۍ کَرہو یہِ قبوٗل، مگر آز چھُکھ وَنان، اَسہِ چھِنہٕ یہِ ضروٗرت۔" مسجد چھُ کٲنٛسہِ بلب لوگمُت، یہِ گوٚو، بلب گوٚو چسپان۔ مسجد لوگ کٲنٛسہِ فین، یہِ لوگ کٲنٛسہِ۔ جماعتس کوٚر کٲنٛسہِ مدد، تٔمۍ کوٚر مدد۔ منہجس کوٚر کٲنٛسہِ مدد، تٔمۍ کوٚر مدد۔ اگر پگاہ یہِ فین کڑناونہٕ خٲطرٕ اَسہِ پگاہ ییٚتہِ کانٛہہ صاحب وَنہِ، "یہِ فین کٔڑۍتو اَتُتھ، اَتُتھ لٲگِو تُہۍ میون فین، یہِ فین چھُ 1000، بہٕ دِمو 10,000 ہُنٛد فین"، ییٚتہِ گژھِ نا مسجد وٲلۍ سُہ لاگنہٕ خٲطرٕ تیار؟ نہ، ییٚمۍ کٔر سبقت۔ لہذا پنُن پان مہ تھٲیِو پتھ۔ رمضان چھِ اَسہِ یِم تعلیٖمات دِوان، رمضانس منٛز تھاوو یِمن چیٖزن ہُنٛد خیال۔ اللہ تبارک و تعالیٰ ہس کرو دعا کہِ رۄب کٔرِن مُسلمانن کامیاب، یتھ مجمس دِیِن تا رۄبِ ذوالجلال، تۄہہِ سارنٕے تھٲیِن سلامت رۄبِ کاینات۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے خٲرس اندر جمع۔ رۄبا، یہِ رمضان أنۍزٮ۪ن سانہِ خٲطرٕ خوشی ہُنٛد پیغام، امنُک پیغام ہٮ۪تھ، سلامتی ہُنٛد پیغام ہٮ۪تھ۔ رۄبا، دعا چھِ أسۍ کران، أسۍ چھِ پننہِ کمزوری ہُنٛد اعتراف کران۔ رۄبا، أسۍ چھِ پننہِ جُرمُک اعتراف کران۔ رۄبا، أسۍ چھِ پننٮ۪ن غلطین ہُنٛد اعتراف کران۔ اے الہ العالمین رۄب، یتھ مجمس منٛز ییٚمۍ وُنِس تام کوتٲہی تہٕ غلطی کٔر، رۄبا، از کرُس معاف۔ رۄبا، از کرُس معاف۔ رۄبا، یِم چھِ چٲنِس متبرک رٮ۪تس استقبال کرنہٕ خٲطرٕ آمٕتۍ۔ یِم چھِ دیٖن بوزنہِ آمٕتۍ۔ رۄبا، یِم کرُکھ آباد۔ رۄبا، یِم کرُکھ آباد۔ رۄبا، یِم بیمار، تِمن کر شفا۔ یِم بیمار، تِمن کر شفا۔ گرن منٛز چھِ بیمار، رۄبا، تِمن کر شفا۔ ہسپتالن اندر بیمار، تِمن کر شفا۔ رۄبا، بچن اندر چھِ بیمار، رۄبا، تِمن کر شفا۔ یِم وٕنکیٚنس بچہِ ہسپتالس اندر بیمار چھِ، مےٚ چھُ اتھ منٛز پننِس عزیز سُنٛد بچہِ۔ اے الہ العالمین رۄب، تٔمِس بچس کر شفا۔ آز گٔے تٔمِس بچس قریباً 2 ہفتہٕ وینٹیلیٹرس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن تٔمِس شفایہِ کامل عطا، شفایہِ عاجل کٔرنس عطا۔ رۄبس کرٕ بہٕ دعا، ییٚمہِ ساتن بہٕ اوترٕ اتھ ہسپتالس منٛز خبرِ ژاس أمِس بچس، اتہِ ما چھُ اکُے بچہِ؟ ICUس منٛز چھِ واریاہ بچہِ۔ وۄنۍ چھِ لوٗکن ہنا آسُن اعتماد، نتہٕ چھِ أسۍ انتہٲیی کمزور عملہِ کِنۍ، علمہٕ کِنۍ۔ وۄنۍ چھُ اکھ تہِ یِوان، "نہ حظ، میٲنِس بچس تہِ دِ پھۄکھ"، بیٛاکھ ونان، "میٲنِس بچس کر رُقیہ۔" یہِ چھُنہٕ یہِ کینٛہہ، یِم چھِ ونان، "یِمن کر رُقیہ۔" مےٚ چھُ یہِ سمجھ یِوان، یِم کۭتیاہ چھِ ذہنی پریشان۔ یتھ بیڈس پٮ۪ٹھ مےٚ دوستہٕ سُنٛد بچہِ چھُ، تٔتھۍ لرِ چھُ اکھ بچہِ، سُہ چھُ 21 رٮ۪تن ہُنٛد۔ کٔژن؟ 21 رٮ۪تن۔ مےٚ چھُ باسان کہِ أمِس آسہٕ ٲسس منٛز قریباً پانٛژھ شےٚ پایپہٕ ترٲوِتھ۔ 2 ہفتہٕ ٲسۍ گٔمٕتۍ تٔمِس أچھن ٹِکٹ لٲگمٕتِس۔ أنٛدرۍ کِنۍ چھُ سونٛچان، یہِ بچہٕ آسہِ نا ونان، اگر مےٚ رۄبن گاش دِژیاو، مےٚ کیٛازِ چھِ انہِ گوٚٹ أچھن؟ وۄنۍ ییٚمہِ ساتن أمِس بچہٕ سُنٛد مےٚ معلوٗم کوٚر، أمِس کیٛاہ دٔلیٖل، اتہِ چھِ یِم ڈاکٹر صاحبان ونان، اگر حظ أمِس یہِ آکسیجنٕچ پایپ أسۍ نٮ۪بر کڑو أکِس سیکنڈس، تَمے ساتن مۄکلہِ یہِ بچہٕ۔ کیٛاہ حظ دٔلیٖل؟ أمِس چھُ ہارٹس پرابلم۔ سِکِمٕز وٲلۍ چھِ ونان، ہارٹس کرو آپریشن، مگر یہِ کِتھ پٲٹھۍ پکناوُن سِکِمٕز تام؟ یہِ کِتھ پٲٹھۍ واتناوُن صوُر تام؟ یہِ أمۍ سُنٛد مول، أمۍ سُنٛد موج، أمۍ سُنٛد عیال چھُ جایہِ نماز ترٲوِتھ زارٕ پار کران کٔمِس؟ تِکیٛازِ رۄب چھُ دادٮ۪ن کیٛاہ دِوان؟ شفا۔ رۄبا، یِم تَتھ وارڈَس منٛز بَچہِ بٮ۪مار، تِمَن کر شفا۔ یِم بستی ہٕنٛدۍ بٮ۪مار، تِمَن کر شفا۔ اللہ تعالیٰ کٔرِن اَسہِ تمام مُسلمانَن ہدایت، قرآن و سُنتُک ہدایت، یہِ پوٗرٕ مجمع کٔرِن کامیاب۔ اے الہ العالمین رۄب، پروردگارا، یِم مُسلمان چھِ بٮ۪مار، رۄبا، تِمَن کر شفایہِ کٲمل عطا، شفایہِ عاجل کَرُکھ عطا۔ رۄبا، مےٚ چھِ پنٕنۍ قریبی، مےٚ چھِ پنٕنۍ عزیز، تِم چھِ بعض اوقاتن منٛز روزان پریشان، بعض اوقاتن منٛز چھِ تِمن پریشٲنی لاحق گژھان۔ رۄبا، تِہنٛز پریشٲنی کر دوٗر، رۄبا، تِہنٛز پریشٲنی کاس، رۄبا، تِہنٛز پریشٲنی کاس۔ تِم چھِ انتہٲیی زیادٕ محبت کرن وٲلۍ، تِم چھِ انتہٲیی زیادٕ محب۔ اللہ تبارک و تعالیٰ کٔرِن تِہنٛدِس محبتس اندر اضافہٕ۔ پروردگارس منٛگو، پروردگارا، یِم بٮ۪مار تِمن کر شفایہِ کامل عطا۔ اوتان کوٚر مےٚ عرض کہِ انفاقس کوٗتاہ چھُ فٲیدٕ، مسجد تعمیٖر کرنس کوٗتاہ چھُ فٲیدٕ۔ یتھ نوگام چھُ، یتھ مسجد شریفس اندر ییٚمہِ خٲطرٕ پہل چھِ سٲنۍ ذمہ دار کران، یِمو چھُ مےٚ لیوٗکھمُت، مسجد خٲطرٕ کٔرۍتو اسہِ چندٕچ اپیل۔ بہٕ کیٛاہ اپیل کرٕ؟ یہِ چندٕچ اپیل، مسجدن معاونتٕچ اپیل چھِ کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا سُہ مدِ نظر تھٲیِتھ أسۍ گژھو یوٚتَتھ کھڑا انشاءاللہ یتھ مسجد شریفس منٛز۔ یُس مُسلمان وٕنکیٚنس پہل کرِ، وما تقدموا لانفسکم من خیر، یہِ ژٕ وٕنکیٚنس 500 دِکھ، یِنہٕ ژےٚ باسی مےٚ درٛاے 500 چندٕ منٛز، لبکھ کتہِ؟ یہِ کتہِ آسی؟ یہِ آسی اللہ تعالیٰ سٕنٛدِس دربارس اندر موجود۔ لہذا یتھ مسجد شریفس کٔرۍزیو بھرپوٗر معاونت، اللہ تعالیٰ کرِ کامیاب۔ رۄبس منٛگو، پروردگارا، بٮ۪مار چھِ شفا کر عطا۔ ؤتھِو حظ افراد تھوٚد، ییٚتہِ کٕم چھِ ذمہ دار؟ ذمہ دار وۄتھن تھوٚد حظ۔ سبحان اللہ۔ پرویز صٲبن تُل ہلم، پرویز صٲبن تُل، أمۍ کوٚر پھٮ۪رنسٕے گنٛڈ حظ۔ لہذا یہِ ہلم گژھِ نہٕ خٲلی گژھُن واپس کینٛہہ۔ یہِ چھُنہٕ کینٛہہ، پرویز صٲبس چھُ اللہ تعالیٰ ہن طاقت دیُتمُت، مگر یہِ چھُ اللہ تعالیٰ سٕنٛدِ گرٕ خٲطرٕ وٕنکیٚنس تۄہہِ برونٛٹھ کُن یِوان۔ لہذا اتھ کٔرۍزیوس مدد، اللہ تبارک و تعالیٰ کَرِوٕ کامیاب۔ رۄب کَرِوٕ تۄہہِ سارنٕے عزت افزٲیی، تُہنٛدِس مالس، تُہنٛدِس زِراعتس، تُہنٛدِس کاروبارس، تُہنٛدِس تجارتس کر برکت رۄبِ کاینات۔ ییٚمِس یوٗتاہ طاقت آسہِ، اکاؤنٹ نمبر تہِ آسن موجود۔ ییٚمِس پننہِ جایہِ شوق گژھِ، بہٕ ترٛاوٕ اکاؤنٹسٕے، یہِ گژھِ نہٕ باقین پاے لگُن، سُہ یی برونٛٹھ کُن انتظامیس، سُہ کرِ یِمن بھرپوٗر مدد۔ اللہ تعالیٰ کٔرِن کامیاب و کامران۔ رۄبا، یِم بٮ۪مار تِمن کر شفا، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ گرن منٛز چھِ واریاہ بٮ۪مار، رۄبا، تِمن کر شفا۔ مستوراتن اندر بٮ۪مار، تِمن کر شفا۔ بچن منٛز بٮ۪مار، تِمن شفا۔ اسہِ چھُ محترم محمد الطاف لون صٲب چھُ اسہِ بٮ۪مار، رۄبا، أمِس کر شفایہِ کامل عطا، رۄبا، شفایہِ عاجل کرُس عطا۔ یِم تہِ چھِ یِم دیٖنہٕ خٲطرٕ وقفٕے مےٚ باسان، یِم تہِ چھِ آسان پرٛٮ۪تھ وقتہٕ، پرٛٮ۪تھ کُنہِ اجتماعس منٛز پنُن وقت، پنُن ٹایم چھِ یِم آسان دِوان۔ یِم تہِ چھِ ژٲرمٕتۍ رۄبن، یہِ گژھِ سمجھُن مےٚ چھُ یہِ رۄب سُنٛد توفیٖق۔ اتھ سۭتۍ چھِ انصاف کرنٕچ ضروٗرت۔ اللہ تبارک و تعالیٰ کٔرِن أمۍ سٕنٛز محنت قبوٗل، بیٚیہِ کٔرِن أمۍ سٕنٛدِس صحتس شفایہِ کامل۔ یِہٕنٛز چھِ ضروٗرت یتھ اُمتس۔ اللہ تعالیٰ کٔرِن مُسلمانن کامیاب۔ بیٚیہِ چھُ اَڑیو لیوٗکھمُت کہِ سانہِ خٲطرٕ کوٚرُو ہدایتُک دُعا۔ تِہنٛدے یوتن کیٛازِ؟ رۄبا، یتھ سٲرسٕے مجمس کر ہدایت، یتھ سٲرسٕے مجمس کر ہدایت، بوزن والٮ۪ن تہٕ ونن والٮ۪ن کر ہدایت۔ رۄبا، یتھ مجمس منٛز یُس بٮ۪مار تِمن کر شفا۔ رۄبا، بے اولاد چھِ واریاہ، اولادِ صالح کرُکھ عطا، نیک اولاد کرُکھ عطا، رٕتۍ اولاد کرُکھ عطا۔ پروردگارا، یِمن کورے یاژن چھے سوزمٕژ، اولادِ نرینہ کرُکھ عطا۔ رۄبا، لڑکہٕ کرُکھ عطا۔ یِمن نہٕ کِہیٖنۍ چھُ دیُتمُت تِمن کر عطا۔ یِمن سوٗزمٕتۍ چھِ رۄبا، تِم بناوُکھ نیک تہٕ فرمانبردار۔ رۄبا، بے روزگار چھِ واریاہ، حلال کار کرُکھ عطا، رُت روزگار کرُکھ عطا۔ رۄبا، نرِ مزوٗرن کر برکت، مُلٲزمن کر برکت، تٲجرن کر برکت، بالخصوٗص یِم مزوٗر تِمن کر برکت۔ رۄبا، یِم یتھ مجمس منٛز سٲنۍ عزیٖز چھِ وۄنۍ بے روزگار، رۄبا، یِمن کر حلال کار عطا، رُت روزگار کرُکھ عطا، سورُے مجمع کرُن کامیاب۔ رۄبا، یِم سفید ریش وٲلۍ بُزرگ چھِ یتھ مسجد شریفس منٛز، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیٖق، یِہُنٛد احترام کرنُک توفیٖق، یِہُنٛد عزت کرنُک توفیٖق۔ رۄبا، یِمو یہِ اجتماع کوٚر، امہِ خٲطرٕ محنت، کوٗشش، تگ دو کٔر، رۄبا، تتھ کٔرزٮ۪کھ نعم البدل عطا، رۄبا، تتھ کٔرزٮ۪کھ نعم البدل عطا۔ ییٚتہِ چھِ حظ ییٚمہِ مسجد ہُنٛد خطیٖب محترم، کیٛاہ چھُ أمِس ناو؟ ییٚتہِ چھُ یہِ حظ عبدالحفیظ، عبدالحفیظ صٲب چھُ ییٚتہِ، حافظ صٲب، سُہ چھُ ییٚتہِ حظ جمعہ خطابتٕکۍ یِم فرائض انجام دِوان۔ أمِس چھِ غالباً بچی بیمار حظ، اللہ تعالیٰ کٔرِنس شفایہِ کامل عطا، شفایہِ عاجل کٔرِنس عطا۔ بیٚیہِ چھُ بیٛاکھ علی محمد بٹ صٲب، اللہ تعالیٰ کٔرِن أمِس تہِ خٲر عطا۔ بیٚیہِ چھِ اَسہِ عرفی جان، سٲنۍ ہمشیر، أمِس چھِ یہِ حظ یہِ ازدوٲجی زندگی اندر چھِ یہِ دٲخل گٔمٕژ۔ پروردگارس گوٚو، پروردگارا، یہِ زندگی کٔرزٮ۪س خۄش تہٕ خۄشحال۔ بیٚیہِ چھُ بیٛاکھ حظ سلمان خورشید صٲب، یِم چھِ یِم دُنیا درٛامٕتۍ، رۄبا، یہِ کَرُن مغفوٗر مرحوٗم۔ أمِس چھُ بوے تہِ گُزریومُت حظ، رۄبا، یہِ چھُ جوان بوے اوس، رۄبا، یہِ کَرُن مغفوٗر مرحوٗم۔ 1000 رۄپیہِ دِوان، بیٛاکھ دِوان 200، بیٛاکھ دِوان 2000، بٔچی بیمار، رۄبا، شفایہِ کامل کَرُس عطا۔ بیٛاکھ بیٚکِس چھِ بٔچی گٔمٕژ کامیاب حظ، یہِ چھُ 500 دِوان، رۄبا، اللہ تعالیٰ کٔرِنَس وۄنۍ ییٚتہِ یور تہِ کامیاب۔ بیٛاکھ تہِ چھُ 2000 رۄپیہِ دِوان، یہِ چھُ دعایہِ شفا خٲطرٕ۔ پروردگارا، أمِس تہِ کر شفا، تمام بیمارن کر شفا۔ نامعلوم 10,000 رۄپیہِ۔ اکھ شخص چھُ ییٚمۍ یہِ ووٚن، یہِ چھُنہٕ پَیی یہِ کُس شخص چھُ، یِتھ پٲٹھۍ مےٚ اوٚتام تہِ ووٚن، یہِ چھُ 10,000 رۄپیہِ دِوان مسجد شریٖفَس، رۄبا، دِن دُگنی رات چُگنی کَرُس ترقی عطا، أمۍ سٕنٛدِس کاروبارَس کَر برکت، تجارتَس کَرُس برکت، مالَس عیالَس کَرُس برکت، یہِ سورُے مجمع پھٔلراوُن۔ رۄبا، یہِ رمضان أنۍزِ سانہِ خٲطرٕ خوشی ہُنٛد پیغام ہٮ۪تھ۔ رۄبا، یِم چیٖز اَسہِ بوٗزۍ، یِم اعمال اَسہِ بوٗز، اَسہِ دیٖزِ عمل کرنُک توفیٖق۔ یِم احکام تہٕ مسٲیِل بوٗزۍ، اَسہِ دیٖزِ رٕژن کتھن پٮ۪ٹھ عمل کرنُک توفیٖق۔ رۄبا، یہِ اَسہِ یوٚتَتھ صحیح ووٚن، اَتھ پٮ۪ٹھ دیٖزِ عمل کرنُک توفیٖق۔ یہِ اَتھ منٛز کوتٲہی گٔے، تَمہِ نِش دیٖزِ بچنُک توفیٖق۔ رۄبا، یِم تہِ سٲنۍ عزیٖز رفقا دوٗر دراز علاقو پٮ۪ٹھ یَتھ مسجد شریٖفَس اندر آیہِ، رۄبا، یِہنٛدٮ۪ن قدمن قدمن کر نیکی عطا۔ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ مٹاو اکھ اکھ گۄناہ۔ سٲنۍ عزیٖز رفقا چھِ مےٚ برابر سرینگرٕ پٮ۪ٹھ سۭتۍ، یِم تہِ چھِ پنُن وقت تہِ کڑان، پنُن مال تہِ چھِ یِم دِوان اللہ تعالیٰ سٕنٛدِ وتہِ منٛز۔ رۄبا، یِمن کر کاروبارس برکت، یِہنٛدِس تجارتس کر برکت۔ رۄبا، یِمن تہِ چھِ گرِکۍ بیمار، رۄبا، تِمن کر شفا۔ بیٚکِس عزیٖزس چھُ ہمشیر، رۄبا، تٔمِس کر رٕژ اُمید عطا۔ بیٚیہِ چھِ باقٕے ییٚتِکۍ مےٚ عزیٖز سۭتۍ، اللہ تعالیٰ کٔرِنۍ یِمن تہِ خٲر عطا، یِمن تہِ کٔرِنۍ رٕژر عطا۔ یِم باقٕے سٲنۍ عزیٖز رفقا، یِمن تہِ کٔرِنۍ خٲرس اندر جمع رۄبِ کاینات۔ رۄبا، اَسہِ دِزِ منہجِ سلف سمجھنُک توفیٖق، قرآن و سُنت کہِ نوٗرٕ سۭتۍ کر مالا مال، قرآن و سُنت کہِ نوٗرٕ سۭتۍ کر مالا مال، توحیٖد و سُنت کہِ نوٗرٕ سۭتۍ کر مالا مال۔ رۄبا، یہِ سورُے مجمع کر کامیاب۔ هذا ما عندي، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.